चलिए, हम लाइव हैं इस टाइम। जब तक लोग जुड़ेंगे, क्योंकि आज मैं थोड़ा सा लेट हो गया हूँ, वही कनेक्टिविटी का इशू रहता है हमारे को। So once again, good evening, आदाब, नमस्कार, सत श्री अकाल। एक बार फिर इस प्रोग्राम में आपका स्वागत है, राजीव नमस्कार, जो हम यादों के वर्क को कुछ पलटते हैं, तो उस प्रोग्राम में दोबारा एक मुलाकात, एक मैं ऐसे कह सकता हूँ जिसकी डिमांड सबसे ज़्यादा थी मेरे पास। कई लोगों ने मुझे बोला था और लास्ट टाइम हमने उनसे रिक्वेस्ट की, तो वो आज हमारे साथ अभी रूबरू हो जाएंगे। तो मैं देख रहा हूँ, राजीव नमस्कार, हाँ नमस्कार, रोजी जी नमस्कार। अभी लोग जुड़ने शुरू हो गए हैं, तो तब तक मैं भी एक चीज़ करता हूँ, मैं तब तक शेयर करूँगा। हाँ, मंजू जी पहुंच गए अपने इंग्लैंड, पहुंच गए कि यही ना घूम रहे अभी? चलिए, लोग जुड़ गए काफी, अब हम शुरू करते हैं, तब तक और जुड़ते रहेंगे। तो वंस अगेन नमस्कार, आदाब, सत श्री अकाल एंड गुड इवनिंग। हमारे इस प्रोग्राम, सुरागनी प्रोडक्शंस के इस प्रोग्राम यादों के वर्क से एक मुलाकात। जैसा कि आप जानते हैं, पोस्टर से भी आप लोगों ने देखा भी होगा और आप लोगों की फरमाइश थी कि ऐसे कलाकार जिसने कश्मीर के टीवी में ऐसे किरदार किए। रामायण, आप लोगों को याद होगा कि जब रामायण या महाभारत बाद में शुरू होती थी तो सड़कें खाली हो जाती थी, वो कहते हैं कर्फ्यू जैसा माहौल हो जाता था सारे भारतवर्ष में। और यही हाल कश्मीर का होता था जब रात को 8 बजे इनका प्रोग्राम आना होता। सच में ऐसा ही होता था। कहते हैं कि जैसे कर्फ्यू का एक माहौल छा जाता था, ऐसे कलाकार हैं। सर भाई नमस्कार, विजय रैना जी वेलकम। और जिस कलाकार ने सिर्फ इतना नहीं कि टीवी, और इनफैक्ट ये टीवी इंडस्ट्री से तब से जुड़े जब से कश्मीर में टीवी शुरू हुआ था। इन्होंने 200 से ज़्यादा स्टेज शो किए हैं। 200 से ज़्यादा स्टेज शो करना एक वर्ल्ड रिकॉर्ड ही हो गए, और 1000 एंटरटेनमेंट प्रोग्राम्स भी किए हैं। और ये उस जगह से है, यथ आशीर्वाद, तथ यथ बडगाम वनान छे। तत छे वारिया बड़ बड़ शायद रामस, और वहाँ पे एक डिविनिटी वहाँ घूमती रहती है। और इनके खानदान में तो सारे एक से बढ़कर एक हैं। और अब इस कलाकार को हम यहाँ आपके सामने रूबरू करते हैं। बहुत सारे लोग हमारे साथ जुड़ गए हैं। नाम तो इनको नज़ीर जोश है, मगर लोग इनको ज़्यादा अहिद राज, जुम जर्मन, बहुत सारे नामों से जानते हैं। तो मैं वेलकम करता हूँ नज़ीर साहब का। आदाब सर, आदाब, welcome, welcome. अस्सलाम वालेकुम, आदाब, नमस्कार, सत श्री अकाल। तो मैं बहुत मशकूर हूँ। हाँ जी, प्लीज बोलिए। आप पंडिता साहब का बहुत मशकूर हूँ, जो मुझे आज आपने अपने भाइयों दोस्तों से मुतारिफ कराया। तो मैं वेट कर रहा था, आपको इससे पहले भी मेरे पास आना था, तो हम मिल नहीं सके कई वजूहात की वजह से। तो I am very grateful to you sir, आपने मुझे इंट्रोड्यूस किया है मेरे भाइयों दोस्तों के साथ। थोड़ी सी आवाज आपकी थोड़ी सी कम आ रही है, पहले ठीक आ रही थी। चलो मैं लाउड बोलूंगा सर। हाँ। अब आ रही है ठीक? बिल्कुल। अब तो पता ना, चंद्र दिख रहा आप, मतलब जो पीछे रिफ्लेक्शन आ रही है, हाँ, ना ऑरा आ जाता है। ये थोड़ा सा अगर आप थोड़ा सा लेफ्ट की ओर हो जाइए, थोड़ा सा लेफ्ट, सो that जो अलमारी पे रिफ्लेक्शन आ रहा है, तो ये जो पान लेफ्ट, तۄہہِ چھُو پٔتۍ کِنۍ، हाँ, ऐसे थोड़ा सा आ जाइए। ये सर, ये बस, बस, अब रिफ्लेक्शन, अब फर्स्ट क्लास है। चलिए, एक्चुअली यहाँ प्रॉब्लम है। हरीश पंडित जी लिख रहे हैं, वही आवाज, अहिद राज जी। अरे, वो आवाज कहाँ जाएगी? Thank you. चलो जनाब, अस करो दोनवनियन लैंग्वेज मंज कत, क्योंकि हमारे कुछ जो देखने वाले हैं वो हिंदी में भी है, बट अस करो, क्योंकि अस छे पन्निस कशिर टेस्ट। अभी जो हमारे काफी लोग जुड़ गए एकदम ही सारे, तो बीच बीच में उनको मैं, अनंता welcome, welcome भी करता रहूंगा। रत्ना दर जी, ममता जी नमस्कार। ये ہماری بھابھی جی جموں سے دیکھ رہے، کہتے ہیں، "پرانی یادیں تازہ ہو گئی حیدراج کو دیکھ کے۔" چلیے جناب، سٹارٹ میں جو ہے ہماری کچھ جو پروگرام کا ایک فارمیلٹیز ہوتی ہے، تو اس حساب سے ہم چلتے ہیں، مگر آج میں چاہوں گا کہ آج آپ شروع کریں کچھ، جو آپ ایک مزاحیہ ٹائپ کا کوئی بھی شعر و شاعری لکھتے ہیں یا کوئی بھی شعر و شاعری آپ سنانا چاہتے ہیں، اس سے ہم شروعات کریں گے آج۔ تو اس بوجھے میں آپ جانوروں پہ اس لیج پہ بڑا انٹرسٹنگ تھا وہ۔ کیا؟ کون سا؟ وہ ایک کسی محفل میں سنائی تھی آپ نے، جانور اس میں کافی نام لیے تھے، اب میں بھول گیا اس کو، ابھی میں نے دیکھی تھی۔ اچھا، اچھا۔ وہ ایک آزاد نظم تھی، وہ سمبالک تھی۔ ہاں، آزاد نظم تھی۔ یہاں میں ایک جو آپ کی ہے، جو آپ کی ہے۔ یس سر، یس سر۔ 94 میں میں نے ڈی ڈی سرینگر سے پہلی بار کشمیری میں ریپ شروع کیا۔ ارے، کیا بات! میں نے شروع کیا۔ یہ جو ریپ سانگ ہے، یہ ہمارا میراث ہے۔ بیسکلی یہِ چھُ سون میراث، اَسہِ سون کٲشرٮ۪ن ہُنٛد۔ یہِ چھُ اَسے شروٗع کوٚرمُت۔ تُہۍ ٲسِو نا وٕچھان لٔڈی شاہ، جو لٔڈی شاہ ہمارا کریکٹر تھا۔ ہاں، ایگزیکٹلی۔ کئی صدیوں سے چلتا آ رہا ہے۔ صحیح ہے، صحیح ہے۔ سُہ لٔڈی شاہ اوس، سُہ اوس ریپ۔ لہذا چھُ گوٚمُت کٔشیٖرِ منٛز سون میراث۔ پتہٕ کوٚر یہِ ہالی وُڈن، بالی وُڈن وغیرہ، پتہٕ گوٚو زبردست یہِ۔ تہٕ مےٚ کریو یہِ ریوایو اتھ، یہِ ہسا یہِ، 97 منٛز۔ 94 میں میں نے یہ شروع کیا پھر۔ تو اسی کا ایک سٹینزا میں یہاں سناتا ہوں۔ تریش چکھا، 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 تریش چکھا۔ اکھا ہور، بیٛاکھا یور، ایکٹُک چھُ زور زور، یار کھوٚتُم گاڑِ نکھس۔ سیٖٹ برن تتھ فراکس، چاو سۭتۍ کانہِ پھُٹیا کۄٹھٮ۪ن پٮ۪ٹھ ییٚلہِ بیوٗٹھ بیٛاکھا تریش چکھا۔ تریش چکھا، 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 تریش چکھا۔ فان گوٚو اتھ امتحانس، یِہُس اوسُم ترٛیٚیِم چانس، سپرنٹنڈنٹ اوس جنٹل مین، دوٚپُن کٔرِو پانس پانس۔ گۄڈنیُک کوسچن اوس گوٚٹہٕ فار سیکنڈ، بہٕ گوس اوٚٹہٕ، دوٚیِم کوٚرُم پان پانے، ترٛیٚیِمِس ہکا بکا تریش چکھا۔ تریش چکھا، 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 تریش چکھا۔ پالٹِکس تاپھ دِوان، تِم چھِ ازکل گاسہٕ کھٮ۪وان۔ پالٹِکس تاپھ دِوان، تِم چھِ ازکل گاسہٕ کھٮ۪وان۔ ہُم چھِ کھالان نۄمن راہ، نۄم چھِ کھالان ہُمن راہ۔ وۄستہٕ آمُت، مےٚ چھُ پرٛژھان، کٲنٛسہِ ما چھُ میون شکھا؟ تریش چکھا، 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 تریش چکھا۔ دوسرا بھی سناؤں گا ایک سٹینزا۔ پہلے سر، اس کے لیے that's great. بہت آنند ہے۔ میں پیچھے بہت ہنس رہا تھا۔ یہ شروع کیا تھا 94 سے، 94 میں۔ ونڈرفل۔ اس کے بعد پھر یہ میں وہی کہہ رہا ہوں نا کہ تمہِ ساتہٕ کوٚروٕ یہِ تہٕ ریپ سانگ، دیکھیے کیا اچھا سا۔ تو کٲشِر پٲٹھۍ وَنان، یہِ اوس أنٛدرَے وُزان کُنہِ نَتہٕ کُنہِ جایہِ۔ تو اعجاز راز صاحب ابھی بول رہے تھے کہ you are really ہمارے جو ہے کشمیر کے، مطلب میں تو بولوں گا سرتاج ہے ایکٹنگ کے حساب سے، شہرت کے حساب سے۔ اعجاز صاحب بھی جو ہے اس ٹائم میرے خیال میں باہر ہی گھوم رہے ہیں۔ اعجاز صاحب سے بھی میں نے کام کیا ہے۔ یہ ابھی آج میرے خیال، he is out side India ہے ابھی۔ ان سے بھی ہم نے ریکویسٹ کی ہے، کسی دن پکڑ کے لائیں گے اس پروگرام میں ان کو بھی۔ تو یہ بہت اچھی سٹارٹ تھی سر، بہت اچھی سٹارٹ تھی۔ اور وہی کردار، وہی پھر وہی، وہ جو مجھے یاد آ رہا تھا، جو آپ کا آنکھوں کا وہ سٹائل، آپ کی آنکھیں، تو اس نے بنایا، تو اچھے اچھے کتھ کرا۔ That was wonderful, wonderful sir. شانتی لال جی ہمارے ساتھ ہیں، اشوک کنگن جی ہمارے ساتھ ہیں، ڈاکٹر ونے آنگلو ہمارے ساتھ ہیں، وجے رینا جی، منوج مٹو جی تو ہمارے ساتھ ہیں۔ منوج جی سب جرمن بھی سب دکھائیں گے۔ باسو منٛز منٛز کمنٹ آوان۔ پلیز ون شارٹ، وہ بھی کریں گے ہم۔ اچھا، فرمٲیش یِوان وٕنکیٚنَسٕے۔ وۄنۍ کرو أسۍ شروٗع تۄہہِ جناب، کیونکہ سٲری زانن کہ تۄہہِ چھُو ویسے پوٗرٕ ناو نذیٖر احمد وانی، if I am Nazir Ahmad وانی۔ وۄنۍ چھِ لُکھ وَنان نذیٖر جوش۔ نذیٖر جوش حیدرآباد چھِ لُکھ وَنان۔ وۄنۍ چھِ جوش کَپٲرۍ آو؟ جوش کَتہِ آو؟ جوش کہاں سے آیا؟ ایکچولی کَرٕ بہٕ شروٗعات یِتھ پٲٹھۍ۔ یُس یہِ بڈگوم چھُ، بڈگوم چھُ ادبُک آرٹُک تہٕ کلچرُک مرکز۔ بِلکُل، بِلکُل۔ یِوان چھِ، یِتھ پٲٹھۍ چھِ وَنان، سرینگرَس منٛز گٔے 74س منٛز، 47س منٛز ڈرامہ تحریک شروع۔ ڈرامہ تحریک۔ 47 میں سرینگر سے ڈرامہ تحریک شروع ہوئی ہے۔ لیکن اسی دوران بڈگام میں بھی یہاں شروع ہوئی۔ یہاں فارغ بڈگامی تھے، ہمارے ماموں شاہد بڈگامی۔ ان کی ایک ادبی انجمن تھی، انجمن ترقی ادب بڈگام۔ اس میں ایک ڈرامیٹک ونگ بھی تھی ان دنوں۔ تہٕ تَتھ منٛز اوس اکھ ڈرامہ شعبہٕ اکھ، تِم ٲسۍ کران ڈرامہ تہِ تِمن دۄہن۔ کٔرۍ تِمو کینٛہہ جان جان ڈرامہ وغٲرٕ۔ تہٕ تَمہِ پتہٕ یِمنٕے دۄہن اوس سرینگرس منٛز تھیٹر موٗمینٹ چلان، تَتہِ اوس پران کشور اَتھ سۭتۍ، نٲدِم صٲب اوس، تِم ریڈیو کینٛہہ فنکار، سُہ محمد سلطان پنڈت وغٲرٕ۔ تہٕ بڈگام تہِ اوس یِمن دۄہن چلان۔ پتہٕ گٔے کٲم، پتہٕ زاے أسۍ تہِ۔ تہٕ أسۍ تہِ پَلے تِہنٛدِس صحبتس منٛز، فاروق صٲب، شاہد صٲب سٕنٛدِس صحبتس منٛز۔ تہٕ تَمہِ پتہٕ پٔکۍ أسۍ تہِ۔ پتہٕ ووت وقتہ اکھ، پتہٕ ٲسۍ سکوٗلس منٛز کران تھوڑا بہت کٲم اَتھ ہایر سیکنڈری سکوٗل بڈگامس منٛز۔ ٲسۍ کران تَتہِ، تَتہِ ٲس ڈرامٹِک وِنٛگ چلان، تَتہِ ٲسۍ کران کٲم۔ تَتہِ ٲسۍ تِم ٹیٖچر اکھ اوس پریم ناتھ، پریم ناتھ پریمی۔ پریم ناتھ پریمی۔ پریم ناتھ پریمی، آ۔ پریم ناتھ پریمی، آ۔ تِمو اوس تَتہِ ڈرامٹِک وِنٛگ کھوٗلمٕژ۔ بہت بڑے بڑے دھرندھر تھے وہاں بڈگام سے، تو پریم ناتھ پریمی جی بھی۔ تو پریم ناتھ پریمی جی کے ساتھ آپ نے، مطلب، تو ایک قسم گرو تھے آپ۔ بالکل، ان دنوں چھوٹے چھوٹے رولز ملے مجھے وہاں سے۔ تو اس کے بعد 67 میں بڈگام میں ایک تھیٹر بن گیا۔ بشیر بڈگامی اور اومکار ناتھ کول نے بنایا وہ تھیٹر، نیشنل تھیٹر بڈگام۔ بشیر بڈگامی۔ بشیر بڈگامی صاحب، یس، یس، جس نے حبہ خاتون بنائی، رسول میر بنائی، نازو بنائی۔ نام تِمن تہِ۔ رسول میر میکر ہے۔ حبہ خاتون، رسول میر۔ ہاں، جو حبہ خاتون جو دوردرشن کی پہلی فیچر فلم تھی، بشیر صاحب نے بنائی، بڈگامی صاحب نے۔ انفیکٹ رسول میر، مطلب مہجور بھی بعد میں انہوں نے بھی اس میں کیا تھا نا، مہجورس منٛز تہِ۔ شاعرِ کشمیر مہجور۔ مہجور، یس ہے، اس کے ساتھ بھی وہ وابستہ تھے۔ یس، یس، یس۔ پران جی کے ساتھ وہ وابستہ تھے مہجور میں۔ تو اس کے بعد میں نے وہ تھیٹر جوائن کیا۔ تو پہلے پہلے میں سیریس رولز کرتا تھا، میں سیریس ایکٹر تھا، میرا فیس بھی سیریس تھا۔ ہاں۔ تو اس کے بعد کچھ ایک واقعہ ہوا، تو میں نے کامیڈی شروع کی۔ مسلہٕ گوٚو یِتھ پٲٹھۍ، اَسہِ اوس اکھ ایکٹر اکھ، سُہ اوس زبردست کامیڈین۔ تٔمۍ کوٚر یِمن تھیٹرس، کوٚر تٔمۍ تھوڑا بہت، دوٚپُن، "ہے، مےٚ دِیِو سا پونٛسہٕ ژیٖرۍ پہن۔" یِمن اوس نہٕ گُزارٕ تیوٗت کینٛہہ، دوٚپُس، "ہسا، أسۍ ہٮ۪کو نہٕ تیوٗتاہ دِتھ کینٛہہ۔" تہٕ یپٲرۍ اوس یہِ چھٲیِتھ، یہِ اوس زبردست۔ تہٕ أمِس بغٲر چلے نہٕ شووٕے۔ أمۍ کوٚر پتہٕ بائیکاٹ، أمۍ ایکٹرن۔ مجھے امید ہے آپ نام نہیں بتاؤ گے، اس لیے پوچھوں گا نہیں۔ نام نہیں بتاؤ، نام نہیں بولوں گا۔ أمۍ یُتھُے یہِ بائیکاٹ کوٚر، تہٕ پتہٕ ووٚن مےٚ ڈائریکٹرن، یُس ڈائریکٹر اوس، ڈائریکشن اوس دِوان، تٔمۍ ووٚن، دوٚپُن، "ژٕ کر یتھ کریکٹرس ٹراے، أہنٛدِس کریکٹرس۔" آ، اکھ شو اکھ اوس۔ مےٚ کٔر ٹراے، مےٚ کٔر واریاہ محنت۔ تہٕ مےٚ کوٚر خۄداے سُنٛد ناو ہٮ۪تھ تہٕ ووٚتھُس بہٕ مٲدان۔ تہٕ مےٚ کوٚر یہِ دِلہٕ جانہٕ بس وٲنجہِ کوٚر مےٚ یہِ رول أمِس۔ تہٕ پھر اس کے بعد قدرتی یہ اچھا ہوا، لوگوں نے بہت پسند کیا، زبردست اپریسیشن آئی۔ پھر اس نے بولا، کول صاحب نے مجھے بولا، "آپ اچھے کامیڈین ہیں، آپ نے اچھا رول کیا ہے، آپ کی ڈائیلاگ ڈلیوری اچھی ہے، باڈی لینگویج اچھی ہے، موومنٹس، ایکشنز بہت اچھے ہیں، آپ کامیڈی شروع کرو، یہ بہت اچھا ہوا۔" پھر میں نے کنٹینیو کامیڈی کی۔ تھا کیا وہ پہلا ڈرامہ جو آپ نے کامیڈی کا کیا تھا؟ ناو کیا اوس تتھ تمیُک، کانٛہہ ڈائیلاگ وغیرہ کچھ یاد؟ ناو اوس تتھ ہٲر کۄکر، مگر وۄنۍ چھُنہٕ ڈائیلاگ چھُنہٕ یاد کینٛہہ، تۄہہِ گوٚو واریاہ کال، تمیُک ڈائیلاگ چھُنہٕ یاد کینٛہہ۔ ڈائیلاگ وَنہٕ بہٕ انشاءاللہ برونٛہہ کُن، کینٛہہ چھُنہٕ پرواے، توٚتُے واتو۔ تہٕ بس گوٚو یہِ شروٗع۔ پتہٕ کٔرۍ اَسہِ شوز ووز واریاہ، پتہٕ خٲر پتہٕ آو بیٚیہِ واپس یہِ کامیڈی یُس زن سون اوس، یہِ آو بیٚیہِ اتھ گروپس منٛز واپس۔ کیازِ أمِس، مطلب، لٔج نہٕ پتہٕ اہمیت کینٛہہ، مطلب، یہِ ترٛوو پتہٕ أتی۔ مگر یہِ آو پتہٕ بیٚیہِ واپس تھیٹرس منٛز۔ أمۍ کٔر بیٚیہِ پتہٕ ایکٹنگ شروٗع، پتہٕ پنٕنۍ کٲم کٔرٕن بیٚیہِ شروٗع۔ تو اس کے بعد میں نے اور بھی کچھ ڈرامے کیے، ہم نے بڑے بڑے شوز کیے بڈگام میں، کشمیر کے مختلف، مطلب، ڈسٹرکٹ، مطلب، تحصیلوں میں، گاؤں میں، ہم نے بہت شوز کیے۔ چلو، اس کے بعد جب یہاں ٹیلی ویژن شروع ہوا تو 73 میں، 72 میں میں نے آڈیشن دیا، تو میں وہاں تھرو ہوا۔ تو اس کے بعد ٹیلی ویژن میں کام کیا۔ پہلے چھوٹے چھوٹے رولز ملے۔ ہمارے پروڈیوسر تھے وہ جے کشن زتشی صاحب، ڈرامہ پروڈیوسر جی جو ہمارے تھے وہاں دوردرشن میں، اور اشوک جی تھے، اشوک جیلکھانی صاحب۔ تو انہوں نے مجھے پہلے پہلے چھوٹے چھوٹے رولز دیے۔ تو اس کے بعد ایک واقعہ ہوا، ہمارے جو پروڈیوسر تھے، بہت اچھے پروڈیوسر تھے، مرحوم فاروق نازکی صاحب۔ تو ان دنوں اس کو وہاں بھیجا جرمن میں فردر ٹریننگ کے لیے۔ فاروق صٲبس ووٚنُکھ، ژٕ گژھ جرمن ٹریننگ کرنہِ۔ گورنمنٹن سوٗز، گورنمنٹ آف انڈیا، ٹریننگ کرنہِ 6 رٮ۪تن۔ تو فاروق صاحب جرمن گئے، وہاں سے واپس آئے۔ اب وہ چاہتے تھے کہ میں کچھ ایسا کارنامہ کروں گا کہ مطلب لُکھ تہِ دَپَن، اہن، أمۍ ہا کٔر ٹریننگ تَتہِ جان، یہِ ہا گوٚو کامیاب تَتہِ۔ یہِ اوس ژھانڈان کینٛہہ جان، مطلب، کانسیپٹ ۂٹِتھ۔ تہٕ یہِ زانہِ ہا لۄکچار پٮ۪ٹھَے فاروق صٲب مےٚ۔ تہٕ یہِ ووت بڈگوم۔ بڈگوم ووت یہِ گرٕ سون۔ چیوٚن چاے کپا واے کپا وغٲرٕ، نُن چاے ٲس تیار، مکاے چھِ کیٛاہ تام، مگر چیٚنۍ چاے واے، دوٚپُن، ہے، مےٚ دِ کانسیپٹ کانٛہہ جان پہن۔ تہٕ أسۍ کرو، مطلب، کینٛہہ شروع۔ تو پھر میں نے کہا کہ ٹھیک ہے، میں لاؤں گا، کوئی بات نہیں۔ پھر فاروق صاحب واپس گئے۔ پھر میں نے کنسیو کیا، تو میں نے ایک کانسیپٹ تیار کیا، تو میں نے ان کو دکھایا۔ فاروق صاحب نے کہا، یہ بہت اچھا کانسیپٹ ہے، یہ سچویشنل ہیومر ہے، یہ بہت اچھا ہوگا، ہم شروع کریں گے، چلو ہم بڈگام میں ہی شروع کریں گے، شوٹنگ وہی ہے۔ اس نے لائن اپ بھی کیا اور ڈیٹ بھی، اس نے بولا کہ پرسوں ہم جائیں گے بڈگام۔ تہٕ تَمہِ پَتہٕ ووت سُہ بڈگوم۔ تِمن دۄہن ٲسۍ تِم کیمرا مین، تِم اَتِکۍ ساوتھٕکۍ ٲسۍ تِم کیمرا مین۔ سُہ مینی اوس، تہٕ بیٚیہِ اوس اَسہِ، بیٚیہِ تہِ اوس کُس تام۔ تہٕ کٔر اَسہِ شوٗٹِنٛگ۔ تہٕ اَتھ گٔے زٕ ترٛےٚ ایپِسوڈ، یہِ گوٚو زبردست وایرل، یہِ سیٖریل۔ یہِ اوس توٚتمہٕ، بلے توٚتمہٕ۔ اَتھ منٛز کٔرِن تجرُبہٕ کینٛہہ، کرینکِنٛگ، سلو موشن وغیرہ گٔے شروٗع گۄڈٕنٮ۪تھ اَتے پٮ۪ٹھٕ۔ جرمن پٮ۪ٹھ آو یہِ ٹریننگ کٔرِتھ، أمۍ کٔر پَتہٕ اَتہِ سلو موشن، کرینکِنٛگ وغیرہ کینٛہہ تجرُبہٕ کٔرِتھ۔ تہٕ یہِ گوٚو أمِس سیٖریل جان۔ تَتھ گٔے 25 ایپِسوڈ۔ تہٕ چلیو یہِ ٹھیٖک۔ تہٕ اس کے بعد 85 میں میں خود اسکرپٹ لکھتا ہوں، رائٹر ہوں میں، مطلب، زیادہ ہیومر لکھتا ہوں۔ تہٕ لیوٗکھ مےٚ اکھ، کوٚر مےٚ اکھ کانسیپٹ اکھ تیار تہٕ مےٚ ہوو بڈگامی صٲبس۔ حبہٕ خوتوٗن چھِ بنیمٕژ اکہِ ؤریہِ۔ تہٕ وۄنۍ چھُ 85، مےٚ ہوو أمِس یہِ، یہِ ہوو مےٚ أمِس۔ أمۍ ووٚن، دوٚپُن، یہِ چھُ جان، یہِ چھُ جان، یہِ ہسا یہِ کانسیپٹ، یہِ لیکھ ژٕ وۄنۍ نَیہِ سرٕ۔ مےٚ لیوٗکھ بیٚیہِ، دوٚپُن، اَصٕل چھُ، یہِ کَرو۔ تہٕ أمۍ کوٚر یہِ ہسا یہِ، یِمن اوس منظر امام ڈایریکٹر، أمۍ کوٚر تٔمِس سۭتۍ ڈِسکس، تٔمۍ ووٚن، دوٚپُن، یہِ چھُ واریاہ اَصٕل، تُہۍ کٔرِو شوٗٹِنٛگ شروٗع، کٔرِو لاین اپ۔ أمۍ کوٚر لاین اپ تہٕ گٔے شوٗٹِنٛگ شروٗع۔ تہٕ کٔرۍ اَسہِ زٕ ژور ایپِسوڈ کٔرۍ شوٗٹ، آوُٹ ڈور کوٚر بڈگٲمِس منٛز، اِنڈور کوٚر ملٹی سیٹ اپ کیمرا اوس چلان تہٕ دوٗردرشن کِس سٹوڈیوَس منٛز کٔرۍ ژور پانٛژھ ایپِسوڈ۔ اکھ ایپِسوڈ، دوٚیِم ایپِسوڈ، ترٛیٚیِم ایپِسوڈ، تہٕ یہِ گوٚو سیٖریل وایرل، زبردست وایرل گوٚو یہِ۔ اَسہِ ٲس نہٕ پَیی یہِ گژھِ یوٗتاہ وایرل۔ یِہوٚے اوس ہزار داستان، عہد راز۔ 85 منٛز گوٚو یہِ شروٗع، زبردست۔ پتہٕ گوٚو یوٗتاہ وایرل، یِمن دۄہن اوس، ان دنوں پاکستان ٹیلی ویژن پر چل رہا تھا وہ اندھیرے اجالے۔ اس سیریل کی زبردست ویورشپ تھی کشمیر میں۔ جب عہد راز ہوا، عہد راز نے اس سیریل کی ویورشپ ختم کی۔ پھر اس سیریل کو کوئی نہیں دیکھتا تھا اور ہزار داستان کو لوگ دیکھتے تھے۔ آپ لوگوں کو میری آواز آ رہی ہے کیا؟ Okay, okay, they can hear me. میں اس کو بلاتا ہوں یار۔ بیسکلی میں نے 5G پہ اب شفٹ کر دیا۔ اب ہمارے چندی گڑھ میں بھی یہ پنگا ہو گیا تھا۔ لگاو أمِس لایٹ۔ ہاں، نذیر صاحب۔ آئیے، آئیے، آپ کی، ہیلو۔ ییٚتہِ چھِ أسۍ، لائٹ گئی ہے کیا؟ تو اچھا، لائٹ گئی، ہماری یہ پرابلم ہے، لائٹ یہاں ٹھیک نہیں ہے آج کل۔ ہاں، یہ بجلی کی بہت پرابلم ہے۔ یہاں پہ بھی ایک دم کنیکٹیوٹی ہو گئی تھی، تھوڑا سا بارش آ جائے تو اس میں یہ پنگا ہو جاتا ہے۔ آواز آ رہی ہے، ٹھیک ہے، ٹھیک ہے، آواز آ رہی ہے۔ ٹھیٖک چھا؟ ہاں، ہاں، آ رہی ہے۔ تُہُنٛد چھُنہٕ یِوان کینٛہہ۔ میری آواز نہیں آ رہی کیا آپ کو؟ پروفیشنل انداز منٛز، پرواے چھُنہٕ کینٛہہ، کٔرِو اورٕ یورٕچ کتھا۔ بولیے، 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 بولیے۔ مگر مےٚ چھُنہٕ تُہنٛز آواز یِوان کینٛہہ۔ اچھا۔ سجانس کھورسن۔ تب تک میں ان کا ایک مےٚ حظ اوس ہاپت اشد کھیوٚمُت تہٕ نِندٕر ترٛٲومٕژ۔ چنانچہ سونتٕچ گگراے گٔے، سٲری ہاپت گٔے ہُشار تہٕ اہدِ ہاپت تہِ گوٚو ہُشار۔ تَمہِ پتہٕ حظ کَرے مےٚ کٲم، بہٕ حظ کھوٚتُس یَتھ کنجہِ منٛز، مےٚ حظ ہسا یہِ گُر، مگر مےٚ حظ کَرے ٹیٹہِ وٲلۍ کٲم شروٗع، مگر یہِ گُر حظ درٛاو فِشِنۍ کَٹھ، أمۍ حظ کوٚڑُس بہٕ مُلہٕ۔ یہِ حظ چھُس دۄہَس زینان دوٗنہٕ 15 رۄپیہِ تہٕ 50 ڈبل چھَس لاگَتھ۔ تَتھ حظ چھُ وجہ۔ آواز آیہِ۔ أمِس چھِ حالات۔ وۄنۍ آیہِ آواز۔ آواز آیہِ سر۔ ہاں، ٹھیٖک۔ آواز چھو تۄہہِ یِوان میٛٲنۍ وۄنۍ؟ ہاں، یہ سب آ رہی ہے، آ رہی ہے۔ آ رہی ہے۔ وۄنۍ آیہِ، وۄنۍ۔ گڑبڑ ہو جاتی ہے آن لائن میں، تھوڑا کسی کے ٹائم ہو جاتی ہے۔ چلو، گُڈ۔ نہیں، ہوتا ہے۔ تب تک میں آپ کی ایبسنس اوسُس بہٕ یژھان کہِ تُہُنٛد کوٚر مےٚ پروگرامُک اکھ حصہٕ اکھ تیٖتِس کالس پیش۔ چلیے، بہت ہی آنند آ رہا تھا تۄہہِ سۭتۍ کتھ کرنہِ، اور آپ اس ٹائم ہم پرانے اس دور میں جا رہے تھے۔ تو تۄہہِ ٲسِو وَنان کہِ ییٚمہِ ساتہٕ تۄہہِ شروٗعات کریو بڈگامہِ، پتہٕ آیاو نازکی صٲب آیاو، تِمن سۭتۍ کریو پتہٕ نوٚو شو تۄہہِ اکھ شروٗع اکھ۔ بالکل، بالکل۔ We will continue with that. ہاں، پھر ہم نے وہ ایک سیریل شروع کیا، اس کا نام تھا بلے توتما۔ میں توتما کا رول کرتا تھا، علی بکال بلے تھا۔ اچھا۔ شاید آپ کو یاد بھی ہوگا، وہ بلے پروردگارا، میرا شاید ہے بالو، پروردگارا، اگر فردوسی بر، اگر پسماندہ بر روی زمین است، ہمیں است و ہمیں است و ہمیں است۔ بلے پروردگارا، بلے کا رول تھا۔ تو وہ ہٹ ہوا۔ وہ وائرل ہوا زبردست۔ پھر نازکی صاحب نے اس میں وہ سلو موشن، کرینکنگ وغیرہ دکھائی، تو اس کے بعد اس نے بولا کہ اب میں کامیاب ہو گیا، میرا سیریل وائرل ہوا تو میں کامیاب ہو گیا۔ میری ٹریننگ کامیاب ہو گئی۔ میری ٹریننگ کامیاب ہو گئی، جو وہ جرمن سے آیا تھا۔ جرمن سے آیا۔ تو یہ اہد راز یُس بیسکلی کیٛاہ چھُ آسان، کُنہِ ساتہٕ چھِ أسۍ وٕچھان آس پاس کینٛہہ کریکٹر کانٛہہ پَنٕنۍ، سُہ چھُ اَسہِ اٹریکٹ کران، پَتہٕ چھِ أسۍ تٔمِس نقل کران۔ اہد راز اوسا کانٛہہ یِتھ کٔنۍ کانٛہہ کریکٹر کوئی تھا جس کو دیکھ کے آپ کے من میں آیا کہ بہٕ بناو، جیسے تۄہہِ کوٚروٕ تَتھ آواز چینج، کہِ یہِ کوٚروٕ تۄہہِ آٹومیٹکلی شروٗع؟ نہ، نہ، بالکل اوس، اہد راز اوس اکھ کریکٹر اکھ۔ ناو ہٮ۪مو نہٕ تٔمۍ سُنٛد کینٛہہ، سُہ اوس اکھ آفسر اکھ۔ بوٚڑ اکھ بیوروکریٹ اکھ آفسر اکھ، سُہ اوس، تٔمِس آسہٕ یِمے ایکشن موٗمینٹ، یِتھے کٔنۍ سُہ تۄپھ ووٚن، مطلب، یِمے ایکشن موٗمینٹ وغیرہ۔ تہٕ پتہٕ کٔر مےٚ کٲم، پتہٕ کوٚر مےٚ سوٗنٛچ اَتھ پٮ۪ٹھ واریاہَس کالَس، مےٚ کوٚر آبزروٕے واریاہَس کالَس، تہٕ بیٚیہِ کوٚر مےٚ اَتھ بیٚیہِ نوٚو کینٛہہ، مطلب، مےٚ ٹیسٹ دیُت اَتھ، مطلب، آوازِ منٛز وغٲرٕ ہُہ یہِ، ژےٚ کیٛاہ کلامَس منٛز وغٲرٕ ہُہ یہِ۔ تہٕ پتہٕ گوٚو قۄدرٔتی گوٚو یہِ ایسٹیبلش کریکٹر۔ گوٚو دۄن ترٛٮ۪ن ایپِسوڈن منٛز گوٚو یہِ وائرل زبردست۔ تہٕ پتہٕ ٲسۍ واریاہ واریاہ قٕصہٕ گژھان، مطلب، پتہٕ اوس اَمہِ ساتہٕ گژھان پہیہِ اوس جام گژھان، گٲڑۍ ٲس نہٕ کٕہٕنۍ پکان، لُکھ ٲسۍ گژھان سٲری۔ واریاہ، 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 مطلب، بالکل صحیح بات ہے یہ۔ یہِ چھُ، مطلب، گۄڈٕنیُک کانٛہہ کریکٹر یُس یوٗتاہ ہِٹ گوٚو اَسہِ کٔشیٖرِ منٛز۔ Salute to you for that. اور بیٛاکھ کَتھ تہِ چھِ اَتھ منٛز، دو وہ پولیٹیکل ہے، کہ ہمارے ایک سی ایم صاحب تھے، ان کو یہ اہد راز کا کریکٹر کسی ٹائم، I think اہد راز کہ جم جرمن، I think اہد راز، وہ اچھا نہیں لگا۔ اور اس نے اس کی شکایت بھی کر دی تھی، اے، یہِ چھُ مےٚ کران نقل۔ یا، مطلب، کیونکہ تُہۍ چھِو شکایت، مگر اَسہِ ٲس نہٕ سۄ نیت کینٛہہ، اَسہِ کریو ڈرامہ اکھ، یہِ ہایو لُکن۔ تہٕ مگر اوس اَتھ، اَمیُک تھیٖم اوس، اَمیُک مقصد اوس، کانسیپٹ اوس، مطلب، پولیٹیکل سٹائل، پولیٹیکل سٹائل۔ سیٲسی طنز اوس یہِ۔ ہاں، پولیٹیکل طنز اوس اَتھ منٛز، مےٚ پٮ۪ٹھ چھِ کران۔ بالکل۔ تو یہ بھی آپ دیکھ لیجئے، درشکوں کو بتا رہا ہوں میں، یہ بھی آپ دیکھ لیجئے کہ ایک پروگرام ایسا تھا کہ وہاں پہ چیف منسٹر جو ہمارے اس ٹائم تھے، ان کو خطرہ لگا، بھائی، یہ میرے اوپر مذاق اڑایا جا رہا ہے۔ انہوں نے پی ایم کو بھیجا تھا، पीएम ने वापस बोला, "यार, ऐसा कोई कैरेक्टर मेरा ही कर दे तो मैं तो बड़ा खुश हो जाऊंगा।" जहां तक मैंने ये पढ़ा हुआ, ये उस टाइम जो बात हुई थी, एंड that was, इतना पॉपुलैरिटी थी इस प्रोग्राम की कि एक सीएम को खतरा लगा कि भाई, मेरी जो है जॉब जा रही है, क्योंकि इतना जबरदस्त सटायर हो रहा है। तो बिल्कुल, मुझे अभी भी याद है। हाँ, हाँ, बोलिए, बोलिए, प्लीज। हाँ। अभी भी याद है, मतलब अखबार में भी आया, पेपरों में भी आया था। अखबार में भी आया था ये। हाँ, क्या मैं अहद रजा हूँ? क्या एक सीएम अहद रजा हो सकता है? उन्होंने मेरी पोजीशन मज़हकाखेज बनाई, तो मैं दूरदर्शन पर ताला चढ़ाऊंगा। ये अब अभी पेपर्स मौजूद है, तो आया है। अच्छा, किसी टाइम क्या था, वुचो क्या छो, जो टीवी उस टाइम इतना पावरफुल था कि वो रेवोल्यूशनाइज कर सकता कोई चीज को, मैं कह सकता हूँ, क्योंकि the way तुम ٲسِو دِوان تَمہِ ساتہٕ ڈفرنٹ ڈے پہ ڈفرنٹ کریکٹرز آتے تھے اس میں، یِم تَتھ طنز ٲسۍ کران، پولیٹیکل طنز اوس آسان یا تَمہِ ساتہٕ کینٛہہ تہِ پرابلم ٲس آسان۔ اس سے پہلے ٲسۍ اَسہِ ریڈیو کشمیرس پٮ۪ٹھ اوس یِوان زوٗنہِ ڈبہٕ پروگرام، یَتھ منٛز مامہٕ وغیرہ اوس۔ اس میں بھی اس ٹائم سٹائرز اسی ٹائپ کے آتے کہ جو دۄہ کھۄتہٕ دۄہ یِم جو ہماری پرابلم ہوتی تھی، اس کو ڈسکس کیا جاتا تھا ان سٹائر وے میں۔ تو that was a reason کہ اس ٹائم ان کو لگا تھا کہ احد راز ما نی مےٚ کرسی کٔڑِتھ۔ جُمہٕ جرمن کیسے، وہ جُمہٕ جرمن، یہ نام بھی آپ نے بڑے سٹائل ڈھونڈے ہیں۔ جُمہٕ جرمن کا جُمہٕ جرمن بھی ایک کریکٹر تھا۔ اچھا۔ وہ ہمارے علاقے میں، یس، ہمارے علاقے میں تھا، لیکن مجھ سے پہلے تھا۔ تو وہ جرمن وار جب تھا، وہاں گیا تھا۔ اچھا، اچھا۔ میری ماں نے مجھے بتایا، میرے گھر والوں نے بتایا۔ تو سُہ اوس، مطلب، سُہ اوس اَمے طریٖقہٕ کَتھٕ کران۔ جُمہٕ خان چھُ، جُمہٕ جرمن، اَمے طریٖقہٕ اوس سُہ کَتھٕ کران۔ پَتہٕ آو سُہ تَتہِ جرمن وارٕ پٮ۪ٹھ ژٔلِتھ یور۔ پَتہٕ ییٚلہِ سُہ بُڈٕ اوس، پَتہٕ تٔمِس دوٚپ، پَتہٕ اوسُس بہٕ گوٚمُت، مطلب، بہٕ تہِ اوسُس بالغ گوٚمُت۔ پَتہٕ یہِ ہسا یہِ، اوسُس بہٕ تٔمِس وٕچھان نا، مطلب، آبزرویشن کران۔ پَتہٕ ووت وقت اکھ تہٕ مےٚ کوٚر یہِ کریکٹر، یِہوٚے جُمہٕ جرمن تھوٚومَس ناو پَتہٕ۔ گوٚو پَتہٕ یہِ، مطلب، زبردست وائرل، مگر پَتہٕ گوٚو یہِ پھر، جب ہم نے شروع کیا، it was 89 میں ہم نے شروع کیا تھا۔ تو اتھ گٔے کینٛہہ ایپیسوڈ تہٕ اس کے بعد کشمیر میں وہ، مطلب، حالات خراب ہوئے۔ ہاں، انفارچونیٹلی۔ آپ کے ساتھ ایک کریکٹر جو تھا، بھارتی جی، اس ٹائم، بھارتی زارو جی، شی is here. سُہ چھُ وٕچھان، تۄہہِ چھُ، گُڈ ایوننگ۔ بھارتی جی، تۄہہِ چھُ اکھ character, if I remember, Bharti was also with you. Bharti جی چھُس بہٕ نمسکار کران، آداب کران۔ تہٕ بھارتی جی ٲس واریاہ بریلینٹ آرٹسٹ، زبردست۔ تٔمۍ کریو زوٗنہِ ہُنٛد رول تَتھ منٛز، واریاہ اصل گلیمرس رول۔ سُہ زبردست، سُہ گٔے بڑٕ وائرل واریاہ۔ تَتھ گٔے کریکٹر واریاہ وائرل، زبردست، مطلب، مشہوٗر۔ زارو جی زندگان پٮ۪ٹھ گوٚو، مطلب، سُہ وزیٖر ہُٹہِ مُٹہِ اوس اکھ، یا سُہ، مطلب، یہِ ہسا یہِ، نبیل کراٹی اوس اکھ، ٲسۍ کینٛہہ کریکٹر، شاہی پیٖر اوس، یِتھے کٔنۍ اوس، مطلب، زوٗن اکھ کریکٹر اکھ۔ وہ شعلے کی طرح جیسے شعلے میں سب کریکٹروں کا ہٹ ہو گئے تھے، ویسے ہی اس کے سارے کریکٹرز بھی بڑے ہٹ تھے۔ کانٛہہ انسیڈنٹ تیُتھ یُس درشکن آسہِ نہٕ پتہ، آسہِ وٕچھن والٮ۪ن آسہِ پتہ، جو during the making of the Ahad Raza ہوا تھا، جو انٹرسٹنگ ہو؟ اچھا، بہت سے واقعات ہوئے۔ ایک دفعہ الیکشن کا دور تھا، تو مجھے یوسمرگ جانا تھا۔ تو میں یوسمرگ جا رہا تھا، تو وتہِ پٮ۪ٹھ اوس أکِس جایہِ اکھ الیکشن جلسہٕ۔ اتہِ اوس اکھ منسٹر اکھ، بوٚڑ منسٹر کران تقریر وغیرہ۔ اوکے۔ اتنس اوس چایہِ وانا اکھ، تہٕ اَسہِ دوٚپ، أسۍ نِمو چاے ییٚتنس۔ تہٕ گٲڑۍ، اَسہِ ٲس گٲڑۍ، ٹیکسی ٲس تِمن دۄہن آسان کٔرمٕژ۔ پتہٕ بیٖٹھۍ أسۍ چاے چیٚنہِ، تہٕ اتہِ لوٚگ لُکن پتہ، یہِ چھُ فلٲنۍ آمُت یور۔ جب لوگوں کو یہ معلوم ہوا کہ فلانی یہاں حیدرآباد آیا، اتہِ آیہِ سٲری لُکھ بیٚیہِ، تمام لُکھ، یِمو ترٛوو جلسہٕ أتی، منسٹر روک أتی، سٲری۔ تہٕ آے مےٚ الہٕ تہٕ ولہٕ واریاہس کالس، تہٕ ہُمِس گوٚو جلسے پتہٕ فیل، یہِ ترٛاو أسۍ سٲری پتہٕ تَتہِ۔ اَسہِ دوٚپ، نہ، وۄنۍ گژھِ پرابلم ییٚتہِ، پتہٕ ژٔلۍ۔ اسی طرح ایک اور واقعہ ہے، میں اسٹوڈیو سے باہر نکلا تو اس وقت میری ایک گاڑی تھی، ماروتی تھی۔ ماروتی 800۔ ہاں، 800، ہاں۔ 87 میں۔ 87 ایئرس۔ شوٗٹِنٛگ کے بعد بہٕ درٛاس گرٕ کُن وۄنۍ۔ اچھا۔ ییٚلہِ بہٕ نیرو گرٕ کُن، بہٕ ووتُس حٲدر پوٗر۔ حٲدر پوٗر ووتُس بہٕ، مگر اَتہِ مۄکلے مےٚ گاڑِ تیٖل اَتنَس۔ اَتہِ چھُ پمپ اکھ، پیٹرول پمپ۔ بہٕ گوٚوُس اورٕ تیٖل ترٛاونہِ، مےٚ چھَنہٕ پَیی۔ اَتہِ چھِ لوٗکھ واریاہ زبردست۔ اَتہِ چھِ چلان شوٗٹِنٛگ کیٛاہ تام۔ اَتہِ چھِ، اچھا، اچھا، بالی وُڈ فلم کی شوٗٹِنٛگ۔ بالی وُڈ فلم، آ۔ اَتہِ چھِ سۄ ہیٖرویِن کۄس جیا پردا، کۄس تام، بیٚیہِ چھُ یہِ ہسا یہِ دھرمیندر چھُ، بیٚیہِ چھُ اَتہِ ہسا یہِ، یِم چھِ سیٖن اکھ کَرُن اَتہِ۔ دھرمیندر چھُ، بیٚیہِ چھُ اَتہِ جتیندر۔ تہٕ بہٕ گوٚوُس یہِ گاڑِ تیٖل ترٛاونہِ، آ۔ اَتہِ پیٚیہِ لُکن نظر مےٚ کُن۔ آے سٲری لُکھ۔ اچھا، مےٚ ترٛوو تیٖل، مےٚ ہسا نیرُن، مےٚ آے پٮ۪ٹھَے لوٗکھ۔ مےٚ دوٚپ، نہ، نہ، یہِ پَشپَن وۄنۍ۔ اَتہِ اوس پوٚز، ہے، فلٲنۍ چھُ آمُت یور، ہے، لوٗکھ، ہے، مےٚ سا، اَسہِ وَن سا ڈایلاگ، أسۍ بوزان کینٛہہ، أسۍ نہ ترٛاووتھ نہٕ۔ اَتہِ چھِ واریاہ لوٗکھ۔ کھولہٕ حظ بہٕ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ لوٗکھ چھِ واریاہ، بہٕ کھوٚتُس گاڑِ چھتس پٮ۪ٹھ۔ تہٕ ؤنۍ مےٚ ڈایلاگ زٕ ژور یِمن اَتٮ۪تھ تہٕ۔ مطلب، تۄہہِ ووٚن نہٕ کِہیٖنۍ ییٖتِس کالس ڈایلاگ بوزُس تۄہہِ۔ کِہیٖنۍ، ٹوٹلی نہٕ کِہیٖنۍ۔ یِم تہِ ؤتھۍ، لُکھ تہِ ؤتھۍ تہٕ درٛاے۔ اَتہِ روٗد وۄنۍ شوٗٹِنٛگ وٕچھِتھ کٕہٕنۍ، کَمٕے چھِ کٔژ تام نفر۔ پَتہٕ ووٚنُکھ یِمو، یہِ کُس اوس؟ یِمو نا مےٚ، سٹار آف the Kashmir. دوٚپُکھ، یہِ چھُ اَسہِ پَنٕنۍ پٲٹھۍ۔ صحیح ہے، صحیح ہے۔ That's great. مطلب، صحیح میں سٹار آف the Kashmir بھی تھے۔ تو اب بالی ووڈ پہ بھی یاد، بالی ووڈ میں بھی آپ نے ایک کام کیا ہوا کسی فلم میں؟ ہاں، میں نے کیا تھا، مطلب، What an Idea, Sir Ji. Yes, yes. What an Idea, Sir Ji. 2012 میں یہاں مجھے ایک فون آیا کہ آپ پہلگام آؤ۔ اچھا۔ تہٕ وہ کوٚر تِمو فون، ژٕ وات سا پہلگام۔ تہٕ پتہٕ اوس اکھ تِمن سۭتۍ اکھ کٲشِر کوٗر تہِ، تَمہِ، اِندوٗ اوس تٔمِس ناو، تَمہِ کوٚر کٲشِر پٲٹھۍ تِمن، یہِ ہسا یہِ، تُہۍ کھٔسِو یور، تُہۍ چھِو رول یَتھ فِلمہِ منٛز۔ ییٚتہِ چھِ فِلم اکھ شوٗٹ کَرٕنۍ کٲلۍکٮ۪تھ پٮ۪ٹھ، تُہۍ وٲتِو یور۔ تہٕ پتہٕ گوس بہٕ تور، ووتُس بہٕ تور۔ تہٕ تھوٚو تِمو رول، اَتہِ اوس کٲشُر اکھ یِمن ایسسٹنٹ۔ دوٚپُن، ژٕ کر سا، ژےٚ ہسا تھوٚوُے ناوٕے جِمہٕ جرمن یَتھ منٛز۔ اچھا۔ تَمہِ انداز کر ژٕ کریکٹر، آ۔ تہٕ یَتھ منٛز چھُ تیُتھُے کریکٹر۔ اَتھ منٛز چھِ یِوان بٔڑۍ بٔڑۍ، یہِ ہسا یہِ، اَتھ منٛز چھِ بٔڑۍ بٔڑۍ سٹار۔ اَتھ منٛز چھُ مہیش منجریکر۔ مہیش منجریکر۔ ہاں، ہاں، وہ ڈائریکٹر بن گیا، ہاں، یس۔ ہاں، اَتھ منٛز چھُ سنجے مشرا۔ سنجے مشرا۔ اچھا۔ پرشانت نارائن، جان جان ایکٹر۔ اچھا، اچھا۔ دِتُکھ مےٚ تہِ رول اکھ تہٕ مےٚ کٔر بڑٕ، مےٚ یِہوٚے نا رول، مطلب، یہِ ٲس کامیڈی فِلمٕے۔ تہٕ رول گوٚو جان، یہِ گوٚو بوٚڑ۔ آ، What an Idea, Sir Ji. یہِ گوٚو جان رول۔ یِمو بڑروو یہِ رول واریاہ، واریاہ۔ دوٚپُکھ، ہے، یہِ بنیو جان کریکٹر۔ تہٕ پتہٕ گوٚو یہِ زبردست، یِم گٔے بڑٕ خۄش۔ پتہٕ دوٚپ، وۄنۍ چھُ ژےٚ بمبے یُن، تَتہِ چھُ اِنڈور کرُن، بیٚیہِ چھِ کینٛہہ سیٖن کرٕنۍ تَتہِ۔ تہٕ أمِس سنجے مشرا تہِ گوٚو زبردست دوستان، یِم ٲسۍ، یِم تہِ ٲسۍ، یہِ مہیش منجریکر، یہِ تہِ اوس زبردست اینجاے کران میٲنِس کریکٹرس، یہِ اوس اسان، یہِ اوس پٹان اسان، اسان زبردست ایکشن، موومنٹ، باڈی لینگویج ٲسۍ یِم وٕچھان، یِم ٲسۍ خۄش گژھان۔ پتہٕ اوس گژھُن، پتہٕ گوٚو تَتھ واقعہ اکھ، تٔمِس پروڈیوسرس اوس تھوڑا کیٛاہ تام پرابلم، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کیٛاہ تام پرابلم اوس تٔمِس، کیٛاہ تام اوسُس، تہٕ سۄ گٔے پتہٕ فِلم بنٛد۔ پتہٕ ہیٚکہِ نہٕ سُہ، سۄ گٔے نہٕ ریلیز پتہٕ کینٛہہ۔ اچھا، اچھا۔ تہٕ نتہٕ کَرے، بنایہِ سُہ جان، تِمو تہِ کَرے جان کٲم، سنجے جی تہِ کَرے اصل کٲم، مطلب، مشرا، ٲسۍ تٔمِس واریاہ سیٖن۔ بڑے بڑے کلاکار اس میں۔ آ، واریاہ سیٖن ٲسۍ تِم مےٚ سۭتۍ۔ یا یہِ چھُ یہِ مہیش جی، تِمن تہِ ٲسۍ واریاہ سیٖن مےٚ سۭتۍ۔ تو پھر وہ فلم چلی نہیں۔ تہٕ پتہ نہیں کچھ تھا اس، مطلب، پروڈیوسر۔ وۄنۍ چھِ واریاہ یِم فرمٲیش لیکھان چھِ، سُہ أحد رازُک اکھ ڈائیلاگ، کوئی پاپولر ڈائیلاگ یہاں پہ آپ انیکٹ کریں۔ عزیزو، بایو، ژےٚ کوٗتاہ رُت کوٚرُن؟ پٮ۪وان چھُم سُہ دۄہ یاد، ییٚلہِ حظ یَتھ ژرارِ پَتھرِ نار لوٚگ، اَکہِ اَندٕ پٮ۪ٹھٕ بیٚیِس اَندَس تام۔ ییٚتہِ حظ وٲلِکھ ٹِکِل تام، ٹِکِل تام زٲلِکھ۔ ییٚتہِ تھوٚوُکھ نہٕ کِہیٖنۍ بقایا۔ سٲری رازما حظ ژٔلۍ۔ مےٚ دوٚپ، پانہ بہٕ کیٛاہ کَرَس؟ بہٕ دِمہٕ سُہ نار کُنُے زوٚنُے۔ تُل پَلو، وۄتھ ژَلو، تُل پَلو، وۄتھ ژَلو۔ بہٕ حظ ژوٚلُس تہٕ ژَلان ژَلان ووتُس گرم پَتھرِ۔ گرم پَتھرِ ووتُس تہٕ بہٕ حظ کھوٚتُس جنٛگل۔ مےٚ حظ کھیوٚو ہاپُت اَشُد تہٕ ترٛووُم ہاپتہٕ سٕنٛدۍ پٲٹھۍ نِندٕر شٮ۪ن رٮ۪تَن۔ تہٕ سونٛتٕچ گگراے حظ گٔیہِ، تہٕ سٲری ہاپُت گٔے ہُشار، تہٕ أہٕنٛدۍ ہاپُت تہِ گوٚو ہُشار۔ ژےٚ خۄدا رُت کوٚرُن، وٕنکٮ۪س چھُ ٹِکِٹ تۄہہِ برونٛہہ کَنہِ کھڑا۔ ژےٚ جانَس کار ٲسِتھ، خۄدا لاسنو، مےٚ کُن پھَسٕے نہٕ۔ ژےٚ جانس خٲر ٲسِن۔ یہ آپ کا بڑا، ژےٚ جانس خٲر ٲسِن۔ بہت، ابھی بھی وہی آپ کا انداز، ابھی بھی وہی جوش، ابھی بھی وہی۔ Super sir, super, really super. تو کیونکہ بار بار اس میں آ رہا تھا کہ ان کا، اس کے بعد ہم جم جرمن کا بھی کچھ ڈائیلاگ سنیں گے۔ وۄنۍ چھُ تۄہہِ بوزٕنۍ سُہ جو، کیونکہ آپ شعر و شاعری بھی کرتے ہو۔ ہاں، اس سے پہلے میں ایک واقعہ بتاؤں گا۔ پچھلے سال میں ایران گیا تھا۔ اچھا۔ ایران۔ میں 3-5 مہینے وہاں تھا۔ پھر مجھے وہاں، یہاں ایران میں کشمیر کے تقریباً 40,000 لڑکے جو اسٹوڈنٹس ہیں وہاں۔ رہتے ہیں، اوکے۔ اور علماء ہیں کشمیر کے بہت، تو انہوں نے مجھے وہاں انٹروڈیوس کیا، سبھی کشمیری خوش ہوئے، مجھے آگے انٹروڈیوس کیا۔ تو پھر میں نے وہاں ایونٹس میں کام، کئی ایونٹس کیے وہاں، تو میں نے وہاں کام کیا ان ایونٹس میں، اور میں نے مشاعروں میں بھی شرکت کی۔ پھر مجھے وہاں ایوارڈ بھی ملا، اور انہوں نے فخر سے بولا کہ آپ ہند کے، ہندوستان کے ہمارے، مطلب، آرٹسٹ ہیں۔ وہ پکارتے تھے، یہ ہند سے آیا ہے، ہندوستان سے آیا ہے۔ وہاں افغانستان کا بھی ایک تھا، وہاں، مطلب، پاکستان کا بھی ایک تھا، تو میں بھی یہاں ہندوستان سے تھا۔ تو پھر انہوں نے مجھے ایک بڑا ایوارڈ بھی دیا ہے کرمان میں، اور وہاں میں فائیو اسٹار ہوٹل میں رہتا تھا۔ کیا بات سر، کیا بات ہے۔ بہت عزت تو وہ شعر و شاعری بھی سننا چاہیں گے جو وہ آپ نے وہاں پہ کی، اگر تو یاد آسہِ۔ ہمارے شاعر صاحب امیش ملا جی بھی ابھی یہیں پہ۔ میں نے وہ، مطلب، ایک مکس بنایا تھا، وہی میں نے وہاں ایک انٹرویو دیا تھا سحر ٹی وی پر، وہ لائیو تھا 20 منٹ کا۔ اچھا۔ اور وہ انڈیا، پاکستان اور بنگلہ دیش میں دیکھتے تھے لائیو لوگ۔ 20 منٹ کا انٹرویو میں نے رن تھرو میں لیا وہاں، مطلب، لائیو ہو رہا تھا۔ پھر انہوں نے بہت اپریسیشن کی اور بہت، انہوں نے بولا تھا، ایک اور پروگرام کرو آپ، مطلب، نیکسٹ ویک اب ہم کوئی عالم یا کوئی نہیں لائیں گے، آپ نیکسٹ پروگرام کیجیے۔ میں نے کہا، نہیں، اب ٹھیک ہے، جو مجھے بولنا تھا وہ میں نے بولا، اب میں کیا بولوں گا؟ میرا سبجیکٹ تھا، اس کے متعلق میں نے بولا۔ تو وہاں بھی میں نے وہ نظم پڑھی، وہ اس کو۔ بجلی کی کٹوتی تِلہٕ کامن، بجلی کی کٹوتی تِلہٕ کامن، اس وادی کا عالم کیا ہوگا؟ بجلی کی کٹوتی تِلہٕ کامن، اس وادی کا عالم کیا ہوگا؟ جب سونتھ ایسا متوالا تو سردی کا موسم کیا ہوگا؟ یہاں دولت ملتی ہے ژھٔلۍ بٔلۍ، یہاں ہوتا ہے سب کچھ ٹیبل تٔلۍ۔ یہاں دولت ملتی ہے ژھٔلۍ بٔلۍ، یہاں ہوتا ہے سب کچھ ٹیبل تٔلۍ۔ جب شکدر ہی ایسا سنسور ہے، جب شکدر ہی ایسا سنسور ہے، اس گاؤں کا مقدم کیا ہوگا؟ جب شکدر ہی ایسا سنسور ہے، اس گاؤں کا مقدم کیا ہوگا؟ بجلی کی کٹوتی تِلہٕ کامن۔ یہ بستی ہے حیوانوں کی منڈی، یہاں گپنوں کا سودا ہوتا ہے۔ یہ بستی ہے حیوانوں کی منڈی، یہاں گپنوں کا سودا ہوتا ہے۔ چمپین ہمارے سیاست دان، چمپین ہمارے سیاست دان، تو ان کا پرچم کیا ہوگا؟ چمپین ہمارے سیاست دان، تو ان کا پرچم کیا ہوگا؟ بجلی کی کٹوتی تِلہٕ کامن، اس وادی کا عالم کیا ہوگا؟ یہ کچھ اشعار میں نے وہاں پڑھے تھے، تو وہ جو آپ نے لاسٹ والا بولا، جس میں داند بولا آپ نے، دوبارہ ایک بار بول دیجیے وہ، لاسٹ والا لائن کیا تھی؟ چمپین ہمارے سیاست دان۔ کیا بات ہے۔ چمپین ہمارے سیاست دان، تو ان کا پرچم کیا ہوگا؟ اور میں نے وہ ایک آزاد نظم بھی لکھی تھی، تو وہ زبردست، مطلب، وائرل ہوئی۔ وہ مجھے پڑھاتے تھے ہر فنکشن میں، یہاں کشمیر میں جو بڑے بڑے فنکشن ہوتے تھے نا، مطلب، ادبی مرکز کمراز کی ہوتی تھی، کشتواڑ میں ایک بہت بڑی فنکشن تھی۔ میرے خیال میں کمراز میں ہی پڑھی تھی یہ آپ نے نظم جو میں جس کا ذکر کر رہا تھا۔ اس کے کچھ اشعار۔ شاعر بھی ہے، ہمارے بھارت داس جی بھی ہے، بہت اچھا لکھتے ہیں۔ تو کافی شاعر ہمارے سے گائل صاحب ہے، اشوک گائل صاحب بھی یہیں پہ اس ٹائم جڑے ہوئے ہیں ہمارے ساتھ۔ تو ہماری پلیز۔ ہاں۔ یہ اس سے پہلے اس کی انٹروڈکشن دینا ضروری ہے۔ تَتھ ٲس انٹروڈکشن یِتھ پٲٹھۍ، کٔشیٖرِ منٛز وٲتۍ بٔڑۍ بٔڑۍ شٲعر، یِمن منٛز کینٛہہ گۄنمات ٲسۍ۔ پتہٕ ووت اکھ وقتا اکھ، یہِ سۄ شٲعری گٔے بنٛد۔ تَتھ منٛز شمس فقیٖر، نعمہٕ صٲب، احد زرگر وغٲرٕ۔ احد زرگر نِش وٲژ، سٲری چھِ وَنان احد زرگر نِش وٲژ شٲعری اَنٛد۔ مگر بہٕ چھُس نہٕ مانان یہِ کینٛہہ۔ تَمہِ پَتہٕ تہِ گٔے ییٚتہِ اکھ شٲعر جماعت اکھ نٲزِل۔ یِمو لٲگۍ کٲشِر پٲٹھۍ انگریزی شٲعری کَرٕنۍ۔ بعضیو لیکھِکھ ناٹک، سانیٹ، تہٕ بعضیو لیکھِکھ سِمبالِک پویمہٕ۔ یِمو منٛز چھُس بہٕ تہِ اکھ شٲعر اکھ۔ تہٕ مگر بہٕ چھُس فلسفہٕ لیکھان۔ بہٕ چھُس بعضے سُہ فلسفہٕ لیکھان، مےٚ چھُنہٕ پانس تران فِکرِ، مےٚ کیٛاہ لیوٚکھ یہِ۔ صحیح۔ بولیے ابھی۔ آز چھِ مےٚ اکھ آزاد نظم لیٚچھمٕژ۔ آزاد نظم۔ عرض چھُس کران، ہٮ۪نٛدٕ وٮ۪نٛدٕ ماز تہٕ دٲدی۔ صحیح۔ ہٮ۪نٛدٕ وٮ۪نٛدٕ ماز تہٕ دٲدی، مکاے وٹا ناٹھا تہٕ ماچھ۔ مکاے وٹا ناٹھا تہٕ ماچھ۔ بوتلہ لبہِ پٔتۍ کِنۍ ہونیو لیومُت۔ بوتلہ لبہِ پٔتۍ کِنۍ ہونیو لیومُت۔ برٛارِ چھُ اوٚش وۄتھراوان ہوٗن۔ برٛارِ چھُ اوٚش وۄتھراوان ہوٗن۔ سۄرپھن شیرِنۍ دَبٲو۔ سۄرپھن شیرِنۍ دَبٲو۔ گگرن چیٚیہِ پیپسی۔ گگرن چیٚیہِ پیپسی۔ بتہٕ کھن فلم بنٲو۔ بتہٕ کھن فلم بنٲو۔ ٹائٹل تھوونس بٔتۍ بٔتۍ بٔتۍ۔ ٹائٹل تھوونس بٔتۍ بٔتۍ بٔتۍ۔ بۄمہٕ سِنہِ کوٚر تقریٖر۔ بۄمہٕ سِنہِ کوٚر تقریٖر۔ گُپنن کوٚڑ اخبار۔ گُپنن کوٚڑ اخبار۔ زٔرۍ بوٗز بہہِ وٲرۍ، کٔمۍ ووٚن؟ زٔرۍ بوٗز بہہِ وٲرۍ بڈشاہ موٗد، بلکہِ بڈشاہ صٲبن بہہِ وٲرۍ بوٗز یہِ زوٚر ہسا موٗد۔ بس یہِ اکھ چندا پوٚرُے ییٚتنَس۔ باقٕے چھُنہٕ صحیح۔ مطلب کمال ہے آپ کا، جو کہاں سے آپ نے یہ سوچ لائی؟ ابھی آپ کا شاید کنیکشن میں تھوڑی سی آ رہی ہے، بٹ آواز تو آ رہی ہے آپ کی۔ ہیلو نذیر صاحب، آپ کو آواز آ رہی ہے؟ تھوڑا سا کنیکشن۔ آ رہی ہے آپ کو آواز؟ آواز نہیں آ رہی۔ تھوڑا سا آپ کا کنیکشن رک گیا ہے بیسکلی نا۔ ابھی میرے کو لگتا ہے آپ لوگوں کا وہ لائٹ کا چل رہا نا۔ ہاں، مہاراج جی صحیح معنی میں بہت زیادہ جہاں بھی لکھتے ہیں سرکازم تو بھرے ہوا، تو مطلب پورا انہوں نے جو ہے ایک ایک چیز درشائی ہے کہ کس طرح جو آج کے شاعر لکھ رہے ہیں۔ بہت ہی سندر طریقے سے۔ آپ کو، چلیے ابھی دوبارہ آتے ہیں، تب تک میں ان کا ایک اور کریکٹر آپ کو دکھاتے ہیں۔ جا جو بھی شیطان چوک میں بلیک مارکیٹ کریں گا، جا کنو کِنۍ کڑس نار۔ جا ذخیرہ اندوزو، جا درٛوگۍ فروشو، یاد تھٲیِو، جا نستہِ چمو تمو، چھمے گویم چھمنی دِوان چھرمن کرتی۔ چندٕ لُٹو، آ خۄدایا۔ اے چندٕ ژوٗر ہسا پیوم، چندٕ ژوٗر ہسا پیوم۔ اے وۄنۍ ہسا چھم نہٕ پتہٕ، آ خۄدایا۔ اے وۄنۍ ہسا چھم نہٕ پتہٕ، آ خۄدایا لوٗٹو، آ خۄدایا لوٗٹو، آ خۄدایا لوٗٹو۔ ژےٚ کیٛاہ دٔلیٖل؟ ژےٚ مےٚ کُن وٕچھ۔ اے چندٕ ہسا لُٹوم، چندٕ لُٹوم جناب۔ ژٕ کتہِ چھُکھ روزان؟ جناب، بہٕ چھُس گام روزان، تتھ ونان رُپوَن۔ رۄپوَن چھا میون گام؟ رۄپوَن چھا؟ تَل سا مےٚ کُن وٕچھ۔ چھا ایمرجنسی چھا میون؟ أمِر چیچہِ۔ جناب، أمِر چیچہِ۔ ژٕ چھُکھا جُمہٕ؟ میانہِ گوٚبریا ووٚنمَے حظ زُو۔ مےٚ چھا پتہ ژےٚ چھےٚ یہِ ڈیوٹی؟ جناب، تتہِ چھا سٲری وارے؟ تتہِ حظ چھِ سٲری وارے، مگر بہٕ نا روٗدُس نہٕ کُنہِ لایق۔ جناب، کیٛاہ دٔلیٖل گٔے؟ بہٕ ہا ووٚتھُس شہرا وۄتھیوس۔ مےٚ اوس حجس گژھُن۔ اَتھ فارم برنہِ وۄتھیوس۔ اَدٕ ییٚتہِ ہا پیوٚم کُس تام چندٕ ژوٗر تہٕ مےٚ نِیَم سٲری پونٛسہٕ لُٹٲوِتھ۔ چندٕ ژوٗر کتنس پیوٚو؟ جہانگیٖر چوکس منٛز۔ جا، توٚرُم فِکرِ، چندٕ ژوٗر کُس گژھِ آسُن؟ کُس گژھِ آسُن؟ جا، عزازیل خان، شہرِ سرینگر کا مشہوٗر جیب کُتر۔ عزازیل خان چھُ مےٚ گوٚمُت چِمنہِ دِوان چھرمن کشمیٖر۔ ژٕ کوٚت گژھکھ؟ جا، ژٕ ٹھہر 10 مِنٹ ییٚتی۔ چٲنۍ پونٛسہٕ واتن دَجہِ گٔنٛڈِتھ۔ جا، مۄیہِ سوٗد۔ جا، ژٕ ٹھہر۔ جُمعہ، ژٕ کوٚت گژھکھ؟ پرابلم ہو گئی۔ ژےٚ ووٚنُے فقط 10 مِنٹ۔ ہاں، ہو جاتا ہے کبھی کبھی، اس میں کوئی دقت نہیں ہے۔ یہِ چھُ گژھان کُنہِ ساتہٕ میانہِ طرفہٕ، کُنہِ ساتہٕ تُہنٛدِ طرفہٕ، یہ ہوتا ہے، اس میں کنیکٹیویٹی کا ایشو آ جاتا ہے کسی سے۔ تیٖتِس کالس اوسُس بہٕ ہاوان تُہُنٛد پروگرام یِمن۔ تۄہہِ چھُو آواز یِوان میٲنۍ؟ ویری، ویری نائس۔ بالکل، بالکل سر۔ ہاں، چلو ٹھیک ہے۔ آ رہے، آ رہے۔ کچھ تھوڑا سا اور ٹائم لے لیں گے آپ سے، کیونکہ ییٚمہِ ساتہٕ أسۍ زیادٕ انٹرسٹس منٛز چھِ گژھان، یا چھُ گژھان سورُے گڑبڑ۔ آپ کی جو ہے شاعری کو ہم انجوائے کر رہے تھے، تو باقی آپ کی آواز آ رہی ہے۔ ٹھیک ہو رہا ہے؟ ہاں، آواز آ رہی ہے۔ ٹھیک ہو رہا ہے؟ ہاں، آواز تو آ رہی ہے آپ کی۔ آواز نہیں آ رہی؟ آواز آ رہی ہے آپ کو؟ آ رہی ہے؟ اچھا، ہاں، آپ بالکل آتی ہے، کلیئر، آپ کی کلیئر آتی ہے۔ ٹھیک چھُ۔ تو وۄنۍ زیادہ، ایک منٹ، پھر تھوڑا سا یہ کنیکٹیویٹی کا آ گیا۔ دلیپ کمار تلوانی جی، نمسکار۔ مونا سندھو جی، نمسکار، نمسکار، گاڈ بلیس یو۔ پیارے لال سپرو جی، ویلکم مارا ویلکم۔ تھوڑا سا کنیکٹیویٹی کا ایشو ہے، بس ابھی ہم کنیکٹ کریں گے ان کو۔ انجو جی، ان کو دیکھنا زیادہ اچھا لگتا ہے، جس طرح سے ان کی آنکھوں کی جو ہے حرکتیں، باقی چیزیں جو آ جاتی ہے۔ ہاں، نذیر صاحب، تھوڑا سا کنیکٹیویٹی کا ایشو آ رہا ہے، کوئی دقت نہیں ہے۔ اگر آپ کی آواز، ہاں، تو بولیے ذرا۔ ہاں، ٹھیک ہے۔ بس، ہاں، ٹھیک ہے، ٹھیک ہے سر۔ وۄنۍ زیادٕ ہٮ۪مہٕ نہٕ بہٕ ٹائم کِہیٖنۍ۔ شاہد میر صاحب آداب، سشیل ٹاک جی آداب، نمسکار۔ راجن نکاشی جی، ویلکم۔ تیٖتِس کالس بہٕ وٕچھان بہٕ کُس کُس چھُ وٕنکیٚنَس اَسہِ سۭتۍ۔ ہمارے ساتھ ابھی بھی لوگ، جب کہ بیچ میں جا رہا ہے، ہم پھر بھی لوگ جڑتے جا رہے ہیں۔ تو مگر تۄہہِ چھُ مےٚ ووٚنمُت 8 بجے تام، نتہٕ چھِ جناب أسۍ 8:30 تہِ بجان چھِ، کیونکہ ییٚلہِ مزٕ چھُنہ یِوان کتھ کرنس یِوان چھُ۔ تۄہہِ چھُو بشیر دادا صاحب کے ساتھ بھی آپ نے جو ہے کام کیا ہوا، بشیر دادا جی کے ساتھ؟ میں نے زیادہ کام دادا صاحب کے ساتھ کیا ہے، بہت کام کیا ہے۔ الگ کوٚروٕ پننہِ پروڈکشن الگ کریو تۄہہِ۔ دادا صاحب کے ساتھ ایکسپیرینس کیا تھا؟ کیونکہ بشیر دادا is one of the greatest actors, میں کہہ سکتا ہوں۔ بچپن سے دادا صاحب کے ساتھ بچپن سے وابستگی تھی ہماری، بڈگام برادرز کی۔ یہاں آتے تھے، جاتے تھے وہ، تٔمِس ٲس جان بڑا فوٹو اوس رلان، سُہ اوس کریٹو نفر، مطلب، اَسہِ تہِ اوس مزٕ یِوان تٔمِس کٲم کرنَس۔ تٔمۍ یُس زَن گۄڈٕنیُک سیٖریل کوٚر، کٔمِشنڈ، یَتھ لگہِ تَتھ لگہِ سرکٲری، تَتھ اوسُس بہٕ مین کریکٹر، مین، مطلب، مرکزی کردار اوسُس بٕے تَتھ منٛز۔ تہٕ مےٚ ٲس ٹیلی فلم بنٲو داغ اختر محی الدیٖن ایز پروڈیوسر اَکہِ دۄہ۔ اچھا۔ سۄ ٲس گۄڈٕنِچ ٹیلی فلم سرینگر دوٗردرشنٕچ، یۄس زَن کٔمِشنڈ لیولہِ پٮ۪ٹھ بنے۔ داغ۔ تَتھ منٛز اوس دادا صٲبَس مرکزی کردار، سِکھ سُنٛد رول، سردار جی سُنٛد رول، ییٚمِس قبٲیل چھِ۔ Yes, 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 I've seen that. Wonderful. Yes, yes, میں نے دیکھی ہے فلم۔ ہاں، بالکل۔ بہت پیاری، بہت، بہت اچھی۔ دادا صٲبَس سۭتۍ چھِ واریاہ مَزٕ کٲم کٔر۔ ہاپُت کوٚر پَتہٕ، ہاپُت کوٚر مطلب دۄن یہِ ہسا یہِ مطلب ؤرین منٛز۔ أکِس ؤریَس منٛز تہِ کوٚر ٲٹھ ایپِسوڈ، بیٚیِس ؤریَس منٛز تہِ کٔرۍ ٲٹھ ایپِسوڈ۔ تہٕ سُہ اوس مےٚ کانٛہہ پروڈکشن آسہِ، مےٚ اوس گۄڈٕ ژھانٛڈان، سُہ اوس گرٕ کھسان، مگر ہُہ یہِ، تہٕ واریاہ وابستگی ٲس تٔمِس سۭتۍ، دادا صٲبَس سۭتۍ۔ تٔمِس کیٛاہ چھُ وَنُن، بہتریٖن شٲعر، بہتریٖن ڈائریکٹر، بہتریٖن ایکٹر، بہتریٖن کامیڈین، پرٛٮ۪تھ کانٛہہ چیٖز چھُ تٔمِس، پرٛٮ۪تھ کانٛہہ گُن چھُ تٔمِس نِش۔ بہت ہی پیارا، جو کون سا رول کیا تھا انہیں، سیریس ایکٹر تو ہے ہی ہے۔ کیا اوس جمعہ چاچ کیا کرے تھے، رول کرے نا؟ آ، جمعہ جرمن، جمعہ جرمن، جمعہ جرمن۔ نہیں، نہیں، دادا جی نے بھی اس میں رول ایک کیا تھا نا، جس میں ولن اوس مگر سُہ کریکٹر بھی ڈفرنٹ تھا۔ اس کا بھی جمعہ چاچ۔ أکۍ تھاوو زٲلدار، زٲلدار تھاوو۔ زٲلدار۔ زٲلدار، اچھا، زٲلدار۔ تو آپ لوگوں کا بھی کافی اچھا، کیونکہ دادا جی بھی جو ہے، مجھے جب پتا چلا کہ آپ نے ان کے ساتھ کام کیا، تو مطلب یہ ضروری، کیونکہ تۄہہِ چھُو، میرے خیال میں تُہۍ چھِو پنٕنۍ پروڈکشن گۄڈٕنیتھ کران الگ۔ That was the first time تۄہہِ کوٚروٕ الگ پتہٕ کسی باہر کے کسی۔ مےٚ اوس یہِ پرٛژھان، حالات گٔے خراب۔ ہاں؟ یُتھُے حالات گٔے خراب۔ ہاں، وہ اَسہِ ٲسۍ سٲری واریاہ اَتہِ، دوٗردرشن منٛز گوٚو پتہٕ خلا واریاہ پٲدٕ، مطلب، اَسہِ ٲسۍ واریاہ یِم پَنٕنۍ بٲے وٲے گٔے نٮ۪بر تہِ، یِم پتہٕ مایگرنٹ گٔے۔ پتہٕ اوس اَتہِ، اَتہِ اوس نہٕ کٕہٕنۍ، پتہٕ ووٚن یِمو، دوٚپُکھ، تُہۍ کٔرِو سا کٲم، تُہۍ کٔرِو وۄنۍ پروڈکشن تہِ پانے، پروڈیوسر تہِ بٔنِو تُہۍ پانے۔ أسۍ ٲسۍ پانٛژھ شےٚ نفر، سیٖنیر نفر اَتہِ، دادا صٲب اوس، بہٕ اوسُس، یہِ ایاز شریف اوس، عمر امتیاز وغیرہ ہُہ یہِ۔ تہٕ تَمہِ پتہٕ بنے أسۍ، پیوٚو اَسہِ پروڈیوسر بَنُن۔ تہٕ پتہٕ پیٚیہِ اَسہِ پانے پروڈیوسری تہِ کَرٕنۍ۔ کٔشیٖرِ منٛز ٲسۍ نہٕ ہٮ۪کان شوٗٹِنٛگ کٔرِتھ کینٛہہ، پتہٕ ٲسۍ بٹلوٗد گژھان، جوٚم گژھان، بمبے گژھان، دہلی گژھان، تَتہِ ٲسۍ شوٗٹِنٛگ کَران۔ اچھا، جموں میں بھی آپ لوگوں نے شوٹنگ کی تھی پھر؟ بِلکُل، بِلکُل، بٹلوٗد، جموں میں کی۔ تو مطلب، پھر جب حالات بھی ٹھیک نہیں ہوئے، پہلا شوٹنگ، حالات خراب ہونے کے بعد پہلی شوٹنگ جو کشمیر میں ہوئی تھی، وہ میں نے کی۔ مےٚ اوس اکھ سیٖریل اکھ آمُت، ژور ایپِسوڈ دِلہِ پٮ۪ٹھٕ، تہٕ اَتھ اوسُس بہٕ پروڈیوسر پانَے، ڈایریکٹر پانَے۔ حالات چھِ، یہِ چھِ 97، اَتہِ چھَنہٕ کٕہٕنۍ شوٗٹِنٛگ، کٕہٕنۍ چھُنہٕ بہران شوٗٹِنٛگ کَرنَس۔ تہٕ مےٚ لٲج، مےٚ نیوٗ اِنِشیٹِو، مےٚ کٔر شوٗٹِنٛگ، میں نے شوٹنگ شروع کی۔ تو کچھ نہیں ہوا، سبوں نے اپریشیشن کی ہے، یہ اچھا ہے، اس میں آپ اچھے انسان بھی ہے، اچھے ایکٹر بھی ہے، تو پھر تو کیا کہنا ہے۔ تھوڑا سا ہماری کنیکٹیویٹی کا بار بار ایشو آ رہا ہے، بس 1-2 منٹ اور لینے ہیں امداد۔ ان کو میں نے بولا تھا 8 بجے سے کریں گے۔ ہماری بدقسمتی، جب ہم بہت ہی اچھے اس میں آ جاتے ہیں تو کنیکٹیویٹی جاتی ہے۔ چلو، اشوک کلا جی، نمسکار۔ عید راز تہِ اوس کرُن ڈایلاگ۔ وینا جی، ویلکم۔ شیتل، صحیح کہا، آج صحیح معنی میں یادوں کے ورق سے، ہاں، پرانے اس میں چلے گئے آج۔ بٹ افسوس کہ ہماری جو یہ نیٹ کی پرابلم ہو جاتی ہے، پہلے تھوڑا سا میرے یہاں سے اینڈ سے ہوئی، اب وہاں بار بار آئی، کیونکہ ان کی لائٹ گئی ہوئی ہے، اس کارن نہیں، that can be the reason. وۄنۍ اوسُس بہٕ یژھان ییٚمِس گُرِس دِمہٕ بہٕ بوٗلۍ، لہذا کٔرِتھ کَرٕ بہٕ شروٗع وۄنۍ بوٗلۍ۔ تُہۍ دِیِو أمِس گُرِس گوٗلۍ، سوری، بوٗلۍ، بوٗلۍ۔ آ، کٔرِو سا تیٚلہِ شروٗع۔ ایک، دو، تین۔ 700۔ ہا؟ 700؟ آ، مٔرچہِ کون تیوٗت نا لَرِ؟ ییٚمِس ہے کھۄلے چھِ کھٕکھٕر کٔرمٕژ، ہے پونٛڈ لَرِ۔ 600۔ ہا، تیوٗت تہِ نسا لَرِ ہے، وَسا بۄن، وَسا بۄن۔ 500۔ 500؟ ہے رمضان خان، وَسا بۄن، وَسا بۄن پَہَم۔ وَسا بۄن پَہَم۔ گگرن چھےٚ زبان أمِس، وَسا بۄن۔ 200۔ یہ آپ کا میں دیکھ رہا تھا، یہ چھُ اصل کانسیپٹ اتھ منٛز۔ بولی اوپر پر لگتی ہے، آپ نیچے نیچے کرا رہے ہو۔ It was a good concept. Humour چھُ یِہوٚے۔ ہاں، سپیشل ہیومر چھُ یِہوٚے۔ یہ بولوں نا، بولیاں الٹی۔ میں بھی جب اس سے پہلی بار دیکھا، میں بھی سوچوں کہ نیچے جا رہے ہیں۔ پھر وٕچھِو، اکھ شوٗٹِنٛگ گٔے 24۔ یُس یہِ سیٖریل چھُ نا، 24 ؤری گٔے اَتھ، 24 ؤری۔ کیا بات، کیا بات۔ 2000 میں یہ کیا تھا، یہ بڈگام میں یہ سین ہے۔ یوٗتاہ ڈسٹرب چھُ چلان، مگر پھر بھی ابھی ہمارے ساتھ بہت سارے لوگ، پہلی بار اس طرح ہو رہا ہے، میں بتا رہا ہوں، صحیح کہہ رہا ہوں۔ ابھی 50-51 لوگ جڑے ہوئے ہیں ابھی تک۔ تو جو ایک پروگرام کا ریکارڈ ہوتا ہے ہمارا، جو 50 سے اوپر لوگ جوائن ہیں، مینز it is a great لوگ۔ مجھے آپ کے چھوڑنے کا من نہیں کر رہا کہ نیٹ ہمیں بہت دقت دے رہا، بٹ پھر بھی آپ کو چھوڑنے کا من نہیں کر رہا۔ مجھے بار بار کیا فرمائش آ رہی ہے کہ آپ ایک اور ڈائلاگ چاہیے آپ سے۔ نہ، ایک ریپ کا ایک اشعار کچھ بولوں گا۔ ہاں، پلیز، پلیز، ہاں، تو کچھ بھی آپ سے سننا چاہیں گے۔ ریپ سانگ کا، یہ ریپ سانگ بھی میں نے کیا تھا، مطلب، 97 میں کیا تھا یہ ریپ سانگ۔ نہ بٲس مےٚ گنجہِ مٔنٛدۍ تار لولُک، بھایی میانہِ سوداگر لولو، سودا کر سا وارٕ وارٕ لولو، نہ بٲس نہٕ گنجہِ مے تار لولو۔ سانہِ شہرٕچ رُشوت خورن نفیٖر وٲلِد کوٗر۔ ہُکہٕ نس پونٛسہٕ ہا اوسُس یکدم کوٚرنس سوٗر۔ چھک چھک کروُن خانٛدرا کوٚرُن پانس کوٚڑُن ناو۔ شہرن گامن میوٚنٛدنووُن لوٗکن ژھٕنُن واو۔ ژھاوٕلۍ مٲرِن 32 کوینٹل 90، ژھاوٕلۍ مٲرِن 32 کوینٹل 90 مٲرِن کٹھ۔ کۄکرن ہٕنٛز چھنہٕ کتھٕے، کۄکر ساسس ژھٕنِن ترٛٹھ۔ ہاے ہاے ویسیے یارنے تڑپونس، ہاے ہاے ویسیے یارنے تڑپونس، ہاے ہاے ویسیے یارنے تڑپونس۔ خاندر کیٛاہ اوس، زن اوس سرکس، ارنو کرنو سال۔ أنجٲرۍ مٲنجٲرۍ بتہٕ ساز اندر ہمٲمۍ دمٲمۍ درٛال۔ سڑکن کوچن مخملۍ ورشُن تاوان نوٗرُک زوٗل۔ ییٚمۍ وُچھ تٔمۍ پوٚر توبہ توبہ، کٔشیٖرِ ووٚتھ اُلہوٗل۔ نہ بٲس نہٕ گنجہِ مے تار لولو، بھایی میانہِ سوداگر لولو۔ یہ تھا ایک ریپ، رسم و رسوم پر تھا یہ، جو آج کل یہ رسم و رسوم ہوتا ہے نا۔ کہاں کہاں سے گھوم کے آتے ہیں۔ ہائے ہائے ویسیے، ایک بار کا مقبول وہاں پہ، اس کے ساتھ جوڑ دیا اس کو۔ نرملا پنڈت جی، کپلا بھٹ جی، ویلکم۔ اروند گگو جی، گنجو جی، سوری، اور ارملا، welcome جی۔ بہت سارے لوگ جڑ رہے ہیں سر، آپ کو چھوڑنے کا من نہیں کر رہا، مگر کیا کریں، کیونکہ تُہۍ چھِو ایکسپیکٹ کران کہِ أڑِس گھنٹس تام، مےٚ دوٚپ أڑِس گھنٹس یہِ چھُ چلان، پتہٕ وٕچھتو وٕنہِ کِتھ کٔنۍ چھِ لُکھ وٕچھان، اَسہِ کَتہِ یی وَندٕ ترٛاونَس وٕنکیٚنَس۔ سارے لوگ یہی باتیں جو کر رہے ہیں کہ ان سے اور باتیں ہو جائیں۔ تو ییٚتہِ اوس لیکھان تہِ اکھ، جو میرے سوال بھی تھا کہ آز چھُ سوشل میڈیا، لائک یوٹیوب زمانہ وہ، تو آپ نئے نئے کچھ سیریل بنا کے یوٹیوب میں کیوں نہیں ڈالتے آپ کے جو ابھی، کیونکہ آپ کا تو لوگ اتنا چاہتے ہیں۔ تو مےٚ چھُ باسان اگر تُہۍ اکھ اس طرح جیسے أدۍ راز ووت یا جُم جرم اوسُو، تو یوٹیوبس پٮ۪ٹھ کیٛاہ چھُو تُہۍ ترٛاوان آز کل؟ کچھ کر رہے ہیں کیا کچھ اس طرح آپ کا؟ میں سوچتا ہوں، مطلب، میں انشاءاللہ کروں گا، کیونکہ یہاں کشمیر میں آج کل ڈپریشن زیادہ ہے، مطلب، کچھ مسئلے اور مشکلات، مسائل ہے، یہاں بے روزگاری ہے، مہنگائی ہے وغیرہ ہے، ان کو ہنسانے کی ضرورت ہے، ان کو انٹرٹین کرنے کی ضرورت ہے۔ تو یہاں انٹرٹینمنٹ کا کوئی ذریعہ نہیں ہے، یہاں ہماری کوئی فلم انڈسٹری نہیں ہے، یہاں کوئی ہاں، کیونکہ دوردرشن تتہِ، دوردرشن تہِ چھُ ڈاؤن تتہِ کافی۔ دوردرشن تھا ہمارا ایک، وہ انڈسٹری تھی ہماری، اس سے تقریباً 20,000 لوگ جڑے تھے، لیکن وہ بھی بند ہوا، کشمیری چینل تقریباً بند ہوا۔ بہت، وہی میں ابھی تھا نا کشمیر میں تو بات کر رہا تھا، کہتا دوردرشن ڈاؤن ہے۔ تو وہ نا کہ یوٹیوب میڈیا ایسا ہے جس سے آج بھی آپ لوگوں میں ایک ہنسی دے سکتے ہیں، کچھ پل کے، وہ کہتا ہے نا کہ لمحات ایسے ہوں کہ جو اس ٹینشن سے دور ہو کے نذیر جوش صاحب کے ایک ویڈیو کا ویٹ کریں، جس طرح تِم أدۍ راتس ٲسۍ ویٹ کران۔ تو کچھ ایسا ہے؟ کچھ سوچان۔ انشاءاللہ، انشاءاللہ، ہاں، اب سوچ رہا ہوں، کیونکہ کھلا ہے یہاں ابھی، ابھی نئے لڑکے آ رہے ہیں، لیکن ان کا، آ رہے ہیں نئے لڑکے، لیکن ان کا مطلب وہ گرامر ٹھیک نہیں ہوتا ہے۔ وہ نہیں ہے، وہ کلیئر نہیں ہے، وہ جو ان کا اسکرپٹ نہیں ہوتا ہے، وہ ایکسٹیمپور بولتے ہیں اس میں، وہ مطلب ولگیرٹی بھی کرتے ہیں، مطلب غلط بھی بولتے ہیں، مطلب جب سارے لوگ جانتے ہیں، ہمارا ایک اسکرپٹ ہوتا ہے، پہلے رائٹر لکھتا ہے اسکرپٹ، ہاں، پھر ہم ریہرسل کرتے ہیں، پھر تیار کرتے ہیں، پھر ڈائریکٹر آتا ہے، شاٹ کمپوزیشن کرتا ہے، لائن اپ کرتا ہے، پھر ہم شوٹنگ کرتے ہیں۔ یِم چھِ کران کٲم، یِم چھِ نفر ژور پانٛژھ بیٖٹھۍ أکِس جایہِ، تہٕ نیوٗکھ لانگ شاٹ اکھ، اتھ منٛز چھِ یی خۄش گژھِ تی چھِ بولان، یِم چھِ وُلٹہٕ تہِ بولان، یِم چھِ غلط تہِ بولان، یِم چھِ فاحش تہِ بولان، یِم چھِ گرن منٛز تہِ وٕچھُن آسان۔ تہٕ وۄنۍ چھُس بہٕ سونٛچان تی، أسۍ کرو انشاءاللہ، یِتھ پٲٹھۍ أسۍ کران ٲسۍ نا پننِس فارمیٹس منٛز، مطلب ٹیکنیکلی تہِ بناوو جان، تہٕ کرو انشاءاللہ شروع۔ ایگزیکٹلی۔ بنا اس طرح کے، بنا اسکرپٹ کے، بنا اس کے تو تمہِ ساتہٕ چھُ کٲشِر پٲٹھۍ وَنان تہٕ کٕکہٕ بَژرٕے باسان اوس تَتہِ کَران۔ کٲشِر پٲٹھۍ ٲسۍ وَنان، if I am using the right word، کٕکہٕ مَژر، تیٚلہِ چھُ پَتہٕ سُہ تی باسان پَتہٕ۔ مطلب فطرت زیادٕ۔ سو، جو آپ نے بات کی، یِہوٚے چھُس بہٕ یَژھان پرٛژھُن، آپ کیا میسج دینے چاہتے ہو کہ جو ینگسٹرز ہیں، جو بنانا چاہتے ہیں، جو ایک أہٕدۍ راز جیسا ایک اور سٹیج ڈرامہ یا کیا بولے، ٹیلی ڈرامہ یا یوٹیوب ڈرامہ بنانا چاہتے ہیں، تِمن کیٛاہ میسج چھِو تُہۍ دِوان وٕنکیٚنَس؟ میں نئے لڑکوں کو یہ عرض کرنا چاہتا ہوں۔ پہلے میں ایک چیز، بہت انٹرسٹنگ ہے آپ کے لیے، یہ بھارتی جی بول رہی ہے زوٗن تیار ہے پھر سے زوٗن بننے کے لیے، بھارتی جی بول رہی ہے۔ So, be ready now پھر۔ ہم بھی تیار ہیں آپ کے ساتھ۔ شروع کر دیجیے۔ ہاں، تو آپ میسج دے رہے تھے کچھ۔ ہاں، تو میں نئے لڑکوں کو یہ عرض کرنا چاہتا ہوں کہ آئیے اس فیلڈ میں، شوق سے آئیے، آپ کا ویلکم کیا جائے گا۔ لیکن ایک بات ہے، ایز پروفیشنل نہیں، مطلب اس پر روزی روٹی نہیں کمایا جا سکتا۔ ایز امیچور آئیے، کوئی کام کیجیے اور یہ کام، کیونکہ اس میں کشمیر میں ابھی اس وقت کچھ نہیں، مطلب اس کا یہ فیلڈ، مطلب بہت بڑا خلا جو، جیسے بولے آپ نے، بہت بڑا ویکیوم ہے ابھی، اچھا سا کوئی اس طرح کا نہیں آ رہا ہے۔ You are right. بِلکُل، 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 آ۔ یہِ عٲش کٔرِتھ کٔرِو کٲم، مطلب، یہِ ہسا یہِ، مگر اوس گوٚمُت بَنٲوِو یہِ کینٛہہ، ایز امیچور یِیِو، شوقیہ یہِ، شوقیہ، شوق تھٲیِو یہِ۔ تہٕ بیٚیہِ کٔرِو بدل کانٛہہ کٲم تہٕ یہِ تہِ پَکنٲیِو پانَس سۭتۍ، کیٛازِکہِ ییٚتہِ چھُنہٕ، مےٚ کوٚر عرض، وۄنۍ چھَنہٕ اِنڈسٹری کانٛہہ، وۄنۍ چھَنہٕ مطلب کانٛہہ اینٹرٹینمنٹ کمپنی۔ تہٕ اِنشاء اللہ وقت واتہِ، وقت واتہِ اِنشاء اللہ کٔشیٖرِ منٛز بَنہِ فِلم اِنڈسٹری۔ نہ، ایسا ہے کہ وٕچھِو نذیر صٲب، جو جیسے یوٹیوب چھُ نا، یِم بچہِ کٲم چھِ یوٹیوبس پٮ۪ٹھ کران، جن کے ملینز آف ویوز ہیں، ایون کٲشِرۍ بچن، وہ اچھا ارن کرتے ہیں یوٹیوب سے، بہت اچھا ارن کرتے ہیں۔ اگر تِم اصل کنٹینٹ بناوان، اصل یُس لایک کران لُکھ، بِلکُل، بِلکُل۔ تِم ہٮ۪کن واپس پنُن ریکور منی کٔرِتھ۔ بِلکُل، کینٛہہ چیٖز چھِ جان، میوٗزِک چھُ جان، یُس میوٗزِکس منٛز آمٕتۍ چھِ نٔے لٔڑکہٕ واریاہ، واریاہ اصل، تِمو کٔرۍ مطلب کینٛہہ تھیٹر چیٖز کٔرۍ تِمو نٔے جان، بیٚیہِ مطلب کوٚرُکھ سُہ فاسٹ منٛز تہِ تھوٚوُکھ رِدم، مطلب یہِ کٲشِر، اکھ کٲشِر، اصل کٲشِر، آرجِنل کٲشِر، بیٚیہِ فاسٹ رِدم تہِ کوٚر تِمو جان۔ مگر ڈراماہس منٛز چھِ واریاہ پتھ، کیٛازِ رایٹر چھِنہٕ یِمن کینٛہہ آسان۔ اگر یِمن رایٹر آسان، سکرپٹ رایٹر، تہٕ ڈراماہس منٛز چھِ کران، اگر یِمن تھوڑا چھِ یِمن مطلب ٹریٹمنٹ کرٕنۍ، یِم بنن جان۔ وۄنۍ انشاء اللہ، وۄنۍ چھُ مےٚ خیال، وۄنۍ کرٕ بہٕ شروٗع۔ وہ آپ گائیڈ کر سکتے ہیں ان کو بھی، آپ اپنے ساتھ ینگسٹرز کو لے کے جا سکتے ہیں۔ تۄہہِ چھُو، کیونکہ تۄہہِ وٕچھو، بہٕ اوسُس کشمیر میں تھا، تۄہہِ چھُو پَے، بہٕ چھُس اکھ کشمیری فلم، بہٕ چھُس یژھان یہِ یُس جو ہمارا کشمیری، یُس پنُن کٲشِر زبان چھِ، یہِ پکناوو أسۍ برونٛہہ کُن۔ ادروایز مےٚ ٲسۍ سٲری ونان، ژٕ بناو سا یہِ ہندی پٲٹھۍ فلم، جو ییٚمہِ خٲطرٕ بہٕ اوسُس کٔشیٖرِ، جس کہ اکتوبر میں شوٹ کر رہے ہیں۔ میون تہِ اوس یِہوٚے مقصد، اگر أسۍ کٔشیٖرِ منٛز بناوان چھِ فلم، کٔشیٖرے بناوو فلم، اس سے ایک کشمیر انڈسٹری کا تھوڑا سا ایک بوسٹ لگ سکتا۔ اب میرے ساتھ ایاش عارف صاحب ہیں، ٹیم ہے، بشیر دادا جی ہیلپ کر رہے ہیں، کافی لوگ اس میں ہیلپ کر رہے ہیں۔ تو ویسے ہی اگر آپ آگے آ جائیں گے، ہم بھی آپ کے پیچھے پیچھے چلیں گے۔ پھر جیسے بھارتی جی نے بول دیا، زون تیار ہے، ہم لوگ بھی آپ کے پیچھے پیچھے چلیں گے۔ تو again we can revive that، یُس اَسہِ پنُن سُہ کٲشُر وٕنکیٚنَس تھوڑا بہت پیچھے، تھوڑا بہت کیا، بہت پیچھے چلا گیا، بہت پیچھے چلا گیا، سُہ ہٮ۪کو نہٕ أسۍ ریوائیو وار پٲٹھۍ کٔرِتھ۔ تو انشاءاللہ، انشاءاللہ ہٮ۪کو کوئی اور میسج جو آپ دینا چاہتے ہیں اس ٹائم، چاہے وہ سٹائر میں دے دیں، چاہے سیریس، کوئی میسج جو آپ وٕنکیٚس چھِ درشک اَسہِ 50 ہیوٚرُے وٕچھان، کوئی بھی میسج آپ جو دینا چاہیں گے؟ کیٛاہ، وۄنۍ چھُس بہٕ، میٲنۍ میسج چھِ یِہوٚے۔ أتھۍ رازٕے پٲٹھۍ دِیِو کانٛہہ میسج جو لوگوں کو جاتے جاتے ایک مسکراہٹ ان کے ساتھ چلی جائے، ساتھ ساتھ رہے ان کے۔ بہٕ وَنہٕ ڈایلاگ اکھ، تٔتھۍ منٛز کَرٕ بہٕ پوٚتُس میسج، تٔتھۍ سۭتۍ کَرو کنکلیوٗڈ۔ سر، چھا ٹھیٖک کِنہٕ نہ؟ بِلکُل، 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 بِلکُل۔ یُس یہِ ڈبل رول کوٚر نا مےٚ کٔشیٖرِ منٛز، گۄڈٕنیُتھ کوٚر مےٚ ڈبل رول، ٹرپل رول کوٚر نا مےٚ، یہِ کُکِل وُکِل وغیرہ ہُہ یہِ، اُحد، یِمٕے کٔرۍ نا مےٚ کریکٹر ٲسۍ مےٚ سٲری۔ اگر تِمن دۄہن ہیٚکہِ ہے نہٕ بھارتی جی یور یِتھ کینٛہہ، یا ڈیزی جی نقاب جی، سۄ تہِ ہیٚکہِ ہے نہٕ یور، نتہٕ ٲسۍ مےٚ تِم تہِ کٔرمٕتۍ اَتھ منٛز اِنکلیوٗڈ۔ پتہٕ پیوٚو مےٚ ییٚتی سُہ کُکِل بناوُن ییٚتی، تہٕ پتہٕ سۄ کُکِل ٲس، یۄس یہِ آسان اکھ کریکٹر اکھ تتھ منٛز، تتھ منٛز ٲس جِمہٕ جرمن تہٕ حیدرآباد کریکٹر۔ ترٛیٚیِم اوس نذیٖر جوش پتہٕ ایز رایٹر یِوان، سُہ گوٚو وایرل زبردست۔ تہٕ سُہ کوٚر مےٚ گۄڈٕنیُک ڈبل رول ییٚتہِ کٔشیٖرِ منٛز۔ مےٚ اوس ڈُپلِکیٹ اکھ پتہٕ پیوٚو سُہ تھاوُن پتہٕ، یُس زَن مطلب دۄشوے ٲسۍ تِم، کُنہِ ساتہٕ اوس تِمن میوٗل گژھان دۄشوٕنی۔ تَمہِ کُے ڈایلاگ اکھ وَنہٕ بہٕ، تہٕ تٔتھۍ سۭتۍ دِمہٕ بہٕ میسیج تہٕ تٔتھۍ سۭتۍ کَرو کنکلیوٗڈ۔ بِلکُل صحیح۔ میدان جنگ کے شاہ سوارو، آج تمہیں اس بات کا فیصلہ کرنا ہوگا کہ خدا رحم کرم اس جنگ میں کس کی ہار ہوئی اور کس کی جیت ہوئی۔ خدا کے فضل کرم سے ابھی تک ہمارا پہلا آپریشن کامیاب ہو چکا، جو ہم نے کوئل کا مٹکا توڑ دیا ہے۔ اب ہمیں جم جرمن کی ہڈیاں توڑنی ہیں۔ جوانوں، بہادروں، مولویروں، بدسازندروں، فارقوں کو یلغار ہو، یلغار ہو، یلغار ہو۔ شوٗبان لوٗبان کیٛاہ چھَکھ مۄقدم فاتی؟ شوٗبان لوٗبان کیٛاہ چھَکھ مۄقدم فاتی؟ اے فاتی، چھَکھ چھَکھ کَروُن یاوُن کَس دۄہ واتی؟ اے فاتی، جان ژےٚ گژھِ میون گژھِ دِل گژھِ قۄربان۔ اَدٕ فاتی، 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 اَدٕ فاتی، فاتی، فاتی۔ شوٗبان لوٗبان کیٛاہ چھَکھ مۄقدم فاتی؟ اور میں ان کو یہ انٹرٹینمنٹ دیتا ہوں، ان آج کے جوانوں کو۔ آئیے، آئیے، شمولیت کیجیے ہمارے ساتھ آرٹ میں، کلچر میں، ایکٹنگ میں، اور یہ جو آج کل یہ باقی کرائم ہے، ڈرگ ایڈکشن ہے وغیرہ ہے، یہ ختم ہو جائے گا۔ آپ آئیے، شمولیت کیجیے، آرٹ اور کلچر میں شمولیت کیجیے، یہ میری میسج ہے۔ کھڑے ہو کے میں آپ کو، sir, thank you, thank you, آپ کو سیلیوٹ سر۔ آپ سچ مچ ہمارے ہیرے ہیں کشمیر کے، اور آپ ہمارے پروگرام میں آئے، اس کے لیے بہت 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 شکریہ۔ ابھی بھی ہمارے ساتھ 45 لوگ جڑے ہوئے ہیں، وہ آپ کو چھوڑنا نہیں چاہتے، مگر میں جانتا ہوں کہ میں نے آپ کو 1 گھنٹے کا وعدہ کیا تھا، ہم 1 گھنٹے سے اوپر چلے گئے ہیں۔ ایک بار پھر سر سیلیوٹ آپ کو، اور بہت بہت شکریہ کہ آپ ہمارے اس پروگرام میں آئے۔ بہت بہت شکریہ سر، اور God bless you, God bless you sir. Thank you, sir, so much, so much. Thank you. کچھ کہنا چاہیں گے درشکوں کو جاتے جاتے؟ کیوں من نہیں کر رہا آپ کو چھوڑنے کا؟ سر، خدا رُت کرُن۔ عزیزو، بایو، دوستو، انشاءاللہ بیٚیہِ سمکھو، بیٚیہِ اَسو، بیٚیہِ لَسو، خدا لاسِنو، مےٚ کُن پھاس یِنو، مےٚ کُن پھاس یِنو۔ سا خدا رُت کرُن۔ God bless you, sir. God bless, God bless. So یہ ہمارے ساتھ تھے نذیر جوش صاحب۔ مطلب اتنا ان کا ہنر بھرا ہے نا، آپ اس ٹائم بھی دیکھ لیجئے، وہی جیسے پہلے ہمارے ساتھ جب ہم دیکھتے تھے اتنے سالوں پہلے، بفور this exodus, اس ٹائم، آج بھی وہی آنکھیں، وہی انداز بولنے کا۔ ایسے کلاکار ہوتے ہیں کہ سچ مچ جن کو بھگوان نے، خدا نے خود بنایا ہوا ہوتا ہے۔ سو شکریہ آپ لوگوں کا بھی کہ ابھی تک آپ لوگ ہمارے ساتھ، اتنے سارے بندے جو ویورز جڑے ہوئے ہیں۔ اگلی بار پھر ملوں گا کچھ اور ورق پلٹنے کسی اور شخصیت کے ساتھ۔ بہت بہت شکریہ۔ آج اسی ہنسی کے ساتھ آپ لوگوں سے وداع لیتا ہوں۔ God bless you. God bless you all. Sign bless you.